محمد و آل محمد صلوات۔ صل على محمد وآل محمد۔ ذی الحجُک ٲخری دۄہ چھُ، شامس آسہِ گۄرے محرم، محرمُک ژٔنٛدٕر نیرِ شامس۔ امام حسین سٕنٛدۍ شیدٲیی، عاشق، محب، گنڈن ہوٚل تہٕ پننہِ محبتُک اظہار کران۔ امہِ محبت سۭتۍ کرن تِم رسول رحمت صلی اللہ علیہ وآلہ وسلمس اجر رسالت ادا۔ جلسہٕ گژھن، ماتم گژھِ، عزادٲری گژھِ، تِکیازِ یہِ رٮ۪تھ چھُ یِہُنٛدُے بہار۔ مجلسہٕ گژھن۔ امام حسین سٕنٛدۍ یہِ محب نیرن مجلسن منٛز، جلوسن منٛز، اکھ خاص ایمان ہٮ۪تھ، عقیدٕ ہٮ۪تھ، اخلاصٕچ حد ہٮ۪تھ، تِکیازِ تِمن دۄہن ہٕنٛز یاد چھِ کرٕنۍ یِم اللہ تعالیٰ سٕنٛدۍ دۄہ چھِ۔ سورہ ابراہیم کِس ابتداہسٕے منٛز، ژوٗرمہِ آیتسٕے منٛز، اللہ تعالیٰ حضرت نوحس متعلق ونان زِ اسہِ ہسا کٔرۍ حضرت نوحس، حضرت ابراہیمس، حضرت موسیٰ ہس پٮ۪ٹھ آیتہٕ نٲزِل، ان اخرج قومک من الظلمات الی النور، تاکہ یِم کڑن پننہِ قومس انہِ گٹیو منٛز، نِنکھ نوٗرس۔ پتہٕ حضرت موسیٰ ہس یِوان وننہٕ، اے موسیٰ، وذکرہم بایام اللہ۔ قوم ییٚلہِ انہِ گٹہِ منٛز کڑہن، قوم ییٚلہِ اتھ کاشس کُن نِہن، یِمن پیانٲوزِ اللہ تعالیٰ سٕنٛدۍ دۄہ یاد۔ ان فی ذلک لآیات لکل صبار شکور۔ تِکیازِ ہر کٲنٛسہِ صبر کرن وٲلِس، ہر کٲنٛسہِ شُکر کرن وٲلِس چھُ اتھ منٛز آیات، نِشٲنی خدایہِ سٕنٛز۔ ییٚمہِ ساتہٕ یِم ایام أسۍ یاد چھِ کران، ذکر حسین چھِ کران، یاد حسین چھِ کران، أسۍ چھِ تِمے ایام یاد کران یِم خدایس سۭتۍ منسوٗب چھِ۔ یِمن مجلسن منٛز زیادٕ استفادٕ کرنہٕ خٲطرٕ، زیادٕ برکت حٲصِل کرنہٕ خٲطرٕ، اللہ تعالیٰ سُنٛد رحمت، مغفرت تہٕ رضوان حٲصِل کرنہٕ خٲطرٕ چھِ پنٕنۍ دِل پوٗرٕ پٲٹھۍ صاف کرٕنۍ، تاکہِ مجلسن منٛز ہٮ۪کو سۄ رحمت تہٕ سۄ برکت أسۍ حٲصِل کٔرِتھ۔ آیت اللہ بہجت ونان، دپان، محرمہٕ خٲطرٕ کٔرِو 40 دۄہ برونٛہہ تیٲری۔ کٔژ دۄہ برونٛہہ؟ کرُن کیٛاہ چھُ 40 دۄہ برونٛہہ؟ دپان، 40 دۄہ برونٛہہ کٔرِو اکھ چیٖز، گۄناہ کرُن ترٛٲیِو، تاکہِ 40 دۄہن ییٚمہِ ساتہٕ گۄناہ آسیو نہٕ کوٚرمُت، دِل گژھیو نرم، گۄڈٕنِکے دۄہ ہیٚکِو امام حسینس پٮ۪ٹھ اوٚش ترٛٲوِتھ۔ سٲری چھِنہٕ ہٮ۪کان اوٚش ترٛٲوِتھ، مجلسن منٛز یِتھ چھِنہٕ سٲری ہٮ۪کان اوٚش ترٛٲوِتھ کینٛہہ۔ یِمن مجلسن منٛز اگرے انسان تِمن آدابن ہُنٛد لحاظ کرِ، یِم آداب اسہِ ائمہ معصومین علیہم السلامو چھِ ؤنۍمٕتۍ، تیٚلہِ ہیٚکہِ انسان یِمن مجلسو نِش واریاہ کینٛہہ حٲصِل کٔرِتھ۔ شامہٕ پٮ۪ٹھ کٔرِو تُہۍ آداب مُلاحظہٕ، شامہٕ پٮ۪ٹھ کٔرِو تُہۍ یِم آداب پننٮ۪ن مجلسن منٛز تہٕ پننِس وۄتھنس بیہنس منٛز لاگوٗ۔ ییٚمہِ ساتہٕ صبح عاشورہ واتہِ، ژےٚ تری فِکرِ امام حسینن چھُ ژےٚ سۭتۍ کیٛاہ تام معجزٕ کوٚرمُت۔ کیٛاہ انتظامات چھُ امام حسینن کوٚرمُت یِمن 10 دۄہن چانہِ خٲطرٕ؟ مگر تَمہِ خٲطرٕ چھُنہ پنُن پان تِتھ پٲٹھۍ تیار کرُن۔ وُنہِ چھَنہٕ تۄہہِ کانٛہہ شب، وُنہِ چھُو نہٕ وُنہِ کوٚرمُت کینٛہہ۔ شامہٕ پٮ۪ٹھ لٲگِو تُہۍ شب کرٕنۍ۔ أزکہِ مجلِس منٛز وَنو بہٕ کِتھ پٲٹھۍ چھِ شب کرٕنۍ۔ تُہۍ چھِو یِتھ پٲٹھۍ کران، سٲنۍ اکثریت چھِ یِتھ پٲٹھۍ کران، مگر سٲنۍ جوان چھِنہٕ یِمن آدابن لحاظ کران کینٛہہ۔ اگر یِم آداب تِم پننہِ رویس منٛز تھاوان، یِمن مجلسن منٛز تِمن ہٕنٛز رعایت کران، یِہٕنٛز زندگی بدلہِ۔ امام حسین کرِ یِمن سۭتۍ نوٚوُے معجزٕ۔ مگر تُہۍ ہیٚکِو سوال مےٚ کٔرِتھ، مگر حسین سٕنٛدِ مجلس منٛز تہِ چھِ کینٛہہ آداب؟ امام حسین سٕنٛدِ مجلس منٛز چھا کانٛہہ ادب؟ تیٚلہِ کیٛاہ یہِ بے ادبن ہٕنٛز مجلس چھا؟ اگر نہٕ یتھ منٛز آداب آسن، تیٚلہِ کتھ منٛز؟ اگر نہٕ امام حسین سٕنٛدِ ذِکرِ وِزِ آداب بجا انو، تیٚلہِ کتہِ؟ ہر چیٖزس چھِنہ أسۍ آداب بجا انان، چھِنہ؟ مثلاً، اَسہِ چھُکھ دوٚپمُت تِلاوت کٔرِو سا۔ یِتھے پٲٹھۍ چھا تِلاوت کرٕنۍ؟ قرآنٕچ تِلاوت۔ تِلاوتس چھِ کینٛہہ آداب، ییٚمہِ سۭتۍ تِلاوت کرنُک شرف اکھ انسان حٲصِل کرِ بہتر طریٖقے کٔرِتھ۔ مثلاً، تِلاوتس منٛز چھُ کیٛاہ ادب چھُ؟ گۄڈٕنیُک ادب چھُ یہِ زِ طہارت کرُن۔ طہارت، باوضوٗ یہِ، اخلاص سان، اعوذ باللہ پر، بسم اللہ پر، قرآن پٮ۪ٹھ پر۔ اگر زبٲنۍ تہِ یاد آسی، توتہِ پر کتھ پٮ۪ٹھ؟ قرآن پٮ۪ٹھ۔ تِکیٛازِ قرآن پر، قرآنس کُن وٕچھُن تہِ کیٛاہ چھُ؟ عبادت۔ جان صدا منٛز پر، تجویٖد سان پر۔ یِم سٲری چھِ آمٕتۍ وننہٕ۔ ٲخرس کر دعائے ختم قرآن۔ ٲخرس کر قرآن خٲطرٕ، پننہِ خٲطرٕ، قرآن خٲطرے دعا۔ یِم سٲری کمِکۍ آداب چھِ؟ تلاوت قرآن۔ اگر یِتھ پٲٹھۍ تلاوت قرآن کرِ، تلاوت قرآنس چھُ زیادٕ فٲیدٕ۔ یِتھے پٲٹھۍ چھُ حسینی مجلس آداب، اگر تِم رعایت کرو، زیادٕ فٲیدٕ چھُ۔ تُہۍ چھِو دعا کران، دعا چھِو نا کران، سٲری چھِ دعایہِ خٲر کران۔ دعایہِ خٲر کرنس چھا کینٛہہ ادب؟ اتھ منٛز تہِ چھِ آداب۔ تِم آداب چھِ رعایت کرٕنۍ۔ مثلاً، کیٛاہ ادب چھُ دعایہِ خٲر کرنس، دعا کرنس منٛز کیٛاہ ادب چھُ؟ خۄداے سٕنٛدِ ناوٕ سۭتۍ کرو شروع۔ گۄڈٕ کرو خۄداے سٕنٛز ثنا، تعریٖف تہٕ حمد۔ پتہٕ پرو محمد و آلِ محمدن پٮ۪ٹھ درود۔ ییٚمہِ ساتہٕ دعایہِ خٲر کرنو، گۄڈٕ چھِ یِم کار کرٕنۍ۔ وٕچھتو دعایہِ کُمیل، وٕچھتو باقی دعا۔ تِمن اوس نہٕ یِتھے پٲٹھۍ، گۄڈٕ چھِ اللہ تعالیٰ سٕنٛز حمد و ثنا، پتہٕ چھُ محمد و آلِ محمدن پٮ۪ٹھ درود، پتہٕ چھُ انسان پننٮ۪ن گۄنہن ہُنٛد اعتراف کران گۄڈٕ۔ پروردگارا، مےٚ منٛز چھِ یِم یِم کمی، مےٚ منٛز چھِ یِم یِم خامی۔ صلوات چھِ پران، اسمِ اعظم چھِ پران، توسل چھِ کران، گِریہِ گِریہِ کٔرِتھ کر دعا، اتھٕ تھوٚد تُلِتھ کر دعا۔ چھُنہ؟ نتہٕ کہِ خۄدا چھا ہیوٚر کُن کِنہٕ دٔچھُن کھووُر چھُ؟ اللہ تعالیٰ ہر طرف۔ مگر اَسہِ چھُ دوٚپمُت ییٚمہِ ساتہٕ دعا کرو، ادب چھُ یہِ زِ اتھٕ تُل۔ یِم چھِ سٲری آدابِ دعا۔ یِتھے پٲٹھۍ چھِ امام حسین علیہ السلام سٕنٛدِ مجلس منٛز ذِکرِ حسین کرنہٕ برونٛہہ تہٕ ذِکرِ حسین کران کران تہِ کینٛہہ آداب۔ یِمن ادبن ہٕنٛز خصوٗصیت چھِ یہِ۔ یِم ادب امام حسین سٕنٛدِ مجلس منٛز چھِنہ اَسہِ رعایت کرٕنۍ۔ یِم تہِ آداب بہٕ ونہٕ، یِمن آدابن ہٕنٛز تُہۍ رعایت کٔرِو، یِمن ہٕنٛز اکھ بٔڑ خصوٗصیت چھِ یہِ، یِمن آدابن ہٕنٛز خصوٗصیت چھِ اِنسٲنی عقلہِ کھۄتہٕ ہیوٚر۔ اِنسٲنی عقل واتہِ نہٕ تَمہِ کِس بُنیادس تانٮ۪تھ کینٛہہ۔ اِنسٲنی عقل واتی۔ ژٕ دَپکھ، ہے، یَتھ کیٛاہ سا فلسفہٕ، یَتھ کیٛاہ سا منطق، یَتھ کیٛاہ سا لاجِک، یَتھ ادبس۔ اِنسٲنی عقل واتہِ نہٕ توٚتَتھ کینٛہہ۔ مثلاً، بہٕ دِمو تۄہہِ مثال اکھ۔ تُہۍ چھِو یہِ کٲم کران۔ امام حسین سُنٛد ذِکر کران کران، امام حسین سٕنٛدِس یادس منٛز چھُ کانٛہہ تھوٚد وۄتھان، پانس چھُ بُتھِ بُتھِ دِوان۔ یُس نہٕ زانان آسہِ، سُہ کرِ سوال، أمِس کیٛاہ گوٚو؟ أمِس کیٛاہ ہٮ۪کو أسۍ ؤنِتھ؟ سمجھٲیِتھ ہٮ۪کو نا؟ کانٛہہ ہٮ۪کو نا سمجھٲیِتھ، انسان کیٛازِ پانس تھپیرٕ لگاوان، انسان کیٛازِ پانس ٹاس لگاوان، انسان کیٛازِ خاک تُلان، انسان کیٛازِ بُتھِ بُتھِ دِوان؟ یہِ ہٮ۪کو نا کانٛہہ سمجھٲیِتھ؟ غٲر؟ یہِ ہٮ۪کو نہٕ کٕہٕنۍ سمجھٲیِتھ أسۍ۔ الفاظن منٛز یی نہٕ کینٛہہ، عقلہِ منٛز یی نہٕ کینٛہہ۔ یہِ ہٮ۪کو محبت کِس پیمانس پٮ۪ٹھ أسۍ تُلِتھ۔ ییٚمِس محبت حسین آسہِ، تٔمِس ترِ فِکرِ، أمِس کیٛاہ چھُ گوٚمُت۔ ییٚمِس امام حسین سُنٛد محبت آسہِ، تٔمِس ترِ فِکرِ، یہِ کیٛاہ چھُ کران۔ بیٚیِس ترِ نہٕ فِکرِ۔ گوٚو، امام حسین سٕنٛدِ مجلس منٛز یِم ادب تہِ چھِ، تِمن ہٮ۪کو نہٕ أسۍ عقلی طور توضیح دِتھ کینٛہہ۔ یہِ چھُ روحٲنی معاملہٕ، یہِ چھُ دِلُک معاملہٕ، یہِ چھُ محبتُک معاملہٕ۔ اتھ چھُ ترازو الگ، اتھ چھنہٕ عقلہِ ہٕنٛز ترازو کینٛہہ، اتھ چھُ محبتٕچ ترازو، اتھ چھُ عشقٕچ ترازو۔ دوٚیِم خصوٗصیت کیٛاہ چھِ؟ دوٚیِم خصوٗصیت چھِ یہِ زِ یُس اِنسان مجلسہِ منٛز حٲضِر آسہِ، یِم آداب مجلس حسین چھِ، تِم چھِ تتھ أمِس انسان سٕنٛدِ فکری روحٲنی خصوصیاتن سۭتۍ وابستہٕ۔ مطلب، چون دل کوٗتاہ نرم چھُ، یہِ چھُ تٔتھۍ سۭتۍ وابستہٕ۔ ژےٚ کۭژاہ معرفت چھےٚ، یہِ چھُ تٔتھۍ سۭتۍ وابستہٕ۔ سارنٕے سۭتۍ چھُنہٕ برابر کینٛہہ۔ دعا کرنہٕ وِزِ چھُ ووٚنمُت سارنٕے اَتھٕ تُل تھوٚد۔ تلاوت کرنہٕ وِزِ چھُکھ سارنٕے ووٚنمُت تجویٖدٕچ کر رعایت۔ مگر امام حسین سٕنٛدِ مجلس منٛز یہِ ژےٚ خصوصیت آسہِ، تیُتھُے چھُ ژےٚ پَرُن۔ تَوَے چھُ وٕچھان، اکھ ذٲکِر چھُ آسان امام حسین سٕنٛز مرثی پران، اکھ نفر چھُ آسان بۄنہٕ کنہِ بِہِتھ ژھۄپہٕ کٔرِتھ، بیٛاکھ چھُ آسان کۄٹھٮ۪ن منٛز کھۄر ترٛٲیِتھ، کۄٹھٮ۪ن منٛز کلہٕ ترٛٲیِتھ ودان وارٕ وارٕ، بیٛاکھ نفر چھُ تھوٚد ؤتھِتھ بُتھ بُتھ دِوان، بیٚیِس نفرس یہِ اَتھِ چھُ یِوان، تہِ چھُ تُلان تہٕ لگاوان۔ الگ الگ کیٛازِ؟ أکِس کیٛازِ زیادٕ اثر، بیٚیِس کم؟ تِکیٛازِ امام حسین سٕنٛدِ مجلسہِ منٛز ییٚمہِ ساتہٕ ذِکر بوزن، اتھ ذِکرس چھُ ہر فردس تٔمۍ سٕنٛدِ روحٲنی خصوصیات حسابہٕ اثر۔ توے چھُ ییٚمہِ ساتہٕ ذٲکِر چھُنہ تۄہہِ برونٛہہ کنہِ مرثی پران، یہِ ذٲکِر آسہِ ونان، تُہۍ ٲسِو یہِ، تۄہہِ آسیو واریاہ لٹہِ بوٗزمُت ذٲکرس نِش۔ ذٲکِر چھُو تۄہہِ مٔنٛزۍ ونان، پنٕنۍ فکر واتنٲیِو کربلا۔ بوٗزمُت چھُو کٲنٛسہِ ذٲکِر سٕنٛدِ فکر واتنٲیِو؟ یعنی بہٕ آسو تۄہہِ ذِکر کران، مگر فکر چھو تۄہہِ اورٕ یورٕ۔ یہِ بہٕ ونان چھُسو، تٔتھۍ مُطٲبِق سوٗنٛچِو۔ بہٕ چھُسو ونان، امام حسینس لگووُکھ مثلاً تیٖر۔ ژٕ سونٛچ تٔمۍ تیٖرن کیٛاہ آسہِ کوٚرمُت امام حسینس۔ یہِ گوٚو فکر واتناوٕنۍ کربلا۔ مےٚ چھَنہٕ مصٲیِب وُنہِ پرٕنۍ کینٛہہ، مگر حسین سُنٛد ذِکرٕے چھُنہ یُتھ، یہِ چھُ مجلس حسین۔ ییٚمِس یوٗتاہ دِل نرم آسہِ، تٔمِس گژھِ عام کتھِ پٮ۪ٹھ تہِ اوٚش جٲری۔ عام کتھِ پٮ۪ٹھ تہِ گژھِ تٔمِس اوٚش جٲری، تِکیٛازِ حسین سُنٛد ذِکر چھُ، حسین سٕنٛز مجلس چھِ۔ کانٛہہ ذٲکِر چھُ دَپان، فِکر پنٕنۍ واتناو کوٚت؟ کربلا۔ بیٛاکھ ذٲکِر چھُ وَنان، دِل پنُن واتناو کربلا۔ اکھ گوٚو فِکرٕے یٲژ کربلا، ذہنٕے یوت۔ بیٛاکھ گوٚو نہ ذہنٕے یوت نہٕ، چون دِل گژھِ آسُن کتہِ؟ کربلاہس منٛز۔ یُتھُے أمۍ ووٚنُے فِکر واتناو کربلا، ژےٚ توٚر فِکرِ، یہِ کِتھ پٲٹھۍ آسہِ تیٖر آمُت امام حسینس؟ اگر یہِ دِل واتناوکھ نہ کربلا، تیٚلہِ تری ژےٚ فِکرِ امام حسینس کیٛاہ آسہِ أمۍ تیٖرن کوٚرمُت۔ یہِ کرکھ ژٕ احساس، دِل چون کرِ احساس، روح کرِ چون احساس۔ گوٚو دِل۔ بیٛاکھ ذٲکِر یُس چھُ، اگر تٔمِس زیادٕ پَہَن تہِ تسلط آسہِ، یہِ ذٲکِر وَنی ژےٚ، نا، پَنٕنۍ روح واتناو کربلا۔ روح، یعنی جسم چھُے چون یَتھ مجلس منٛز، مگر روح چھُے ووتمُت تَتھ کربلاہَس منٛز، یَتھ کربلاہَس منٛز امام حسین چھُ۔ پانہٕ چھُے جسم ییٚتی، جسم چھُے بوزان، کَن چھُے بوزان، مگر روح چھُے تَتہِ وٕچھان سورُے۔ امام حسینس سۭتۍ چھُ وۄتھان بیٚہوان۔ یہِ چھُ سانہِ خٲطرٕ۔ مگر یِم عٲرِف چھِنہ، عٲرِف، تِم کیٛاہ وَنان؟ تِم دَپان، یُتھُے أسۍ ذِکرِ حسین چھِ بوزان، سون جسمٕے چھُ واتان کربلا۔ روح نہٕ، دِل نہٕ، فِکر نہٕ، جسمٕے واتان کربلا۔ کربلاہس منٛز برونٛہہ کنہِ آسان۔ یہِ چھُنہ خصوٗصیتن مُطٲبِق۔ ییٚمِس ییٖژاہ زیادٕ بہتر خصوٗصیت آسہِ، ییٚمۍ ییٖتیٛاہ زیادٕ کم گۄناہ آسن کٔرمٕتۍ، ییٚمِس دِل یوٗتاہ زیادٕ صاف آسہِ، ییٚمِس روح یوٗتاہ زیادٕ پاک آسہِ، سُہ ہیٚکہِ تیُتُے زیادٕ پرواز کٔرِتھ۔ کربلا واتنایہِ تٔمِس فرشہِ پٮ۪ٹھ عرشس تام۔ یہِ فرشِ عزا چھُ أکِس اِنسانس عرشس تام واتناوان۔ صرف چھِ أسۍ پنُن دِل بدلاوُن، پنٕنۍ فِکر بدلاوُن، پنُن وۄتھُن بِہُن بدلاوُن، پنُن طرزِ فِکر بدلاوُن۔ یہِ چھِ اکھ خصوٗصیت۔ بیٛاکھ خصوٗصیت چھِ اَمِچ، بیٛاکھ خصوٗصیت وَنو بہٕ تۄہہِ، خوشخبری اکھ دِمو۔ اگرے یِمن مجلسن ہٕنٛدِ آدابن ہٕنٛز رعایت کرو، سٲنۍ دیٖنی تہٕ دُنیٲوی سعادت چھِ أتھۍ منٛز۔ کۭتیاہ درماندٕ، کۭتیاہ بیچارٕ، یِم یُتھُے مجلس حسینیس منٛز آیہِ، یِم گٔے شاد۔ کۭتیاہ بیمار، یِم مجلس حسینیس منٛز آیہِ، یِمو لوٚب شفا۔ کۭتیاہ غریٖب، یِم مجلس حسینیس منٛز آیہِ، یِم گٔے غنی۔ کۭتیاہ بے سہارٕ، یِمو مجلس حسینین سہارٕ دیُت۔ بس اگر یہِ دیٖن چھُے ضروٗرت ییٚتی، دُنیا چھُے ضروٗرت ییٚتی۔ یہِ گوٚو تیٚلہِ ییٚلہِ أسۍ یِمن آدابن رعایت کرو۔ أسۍ یِم آداب پانس منٛز لاگو، وُنہِ ؤنۍ نہٕ مےٚ تِم ونہٕ بہٕ۔ ییٚلہِ یِم آداب أسۍ پانس منٛز رعایت کرو، یہِ سورُے گژھِ حٲصِل۔ یِم آدابن ہٕنٛز رعایتٕے ٲسۍ سٲنۍ بُزرگ کران۔ سٲنۍ بُزرگ، سٲنۍ اسلاف، سٲنۍ اجداد، ییٚلہِ یِمن آدابن ہٕنٛز رعایت ٲسۍ کران، توے ٲسۍ عاشوٗرٕ کہِ صُبح آبس پٮ۪ٹھ زالان ژوٗنٛٹھ۔ ٲسۍ نہٕ بوٗزمُت چھُو؟ ژوٗنٛٹھ اوس دَزان کَمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ آز دَزِ؟ آز تہِ دَزِ۔ مگر اگر أسۍ توٚتَتھ تانٮ۪تھ واتو، کیٛازِ ہیٚکہِ نہٕ گٔژھِتھ؟ تِمن کۄس خصوٗصیت ٲس؟ تِمن ٲس یِژٕے خصوٗصیت، تِم ٲسۍ اخلاصہٕ سان آدابن ہٕنٛز رعایت کٔرِتھ حسین سٕنٛدِ مجلسہِ منٛز 9 دۄہ، 10 دۄہ دِوان، 10 شب دِوان، پتہٕ ٲسۍ یہِ قدرت حٲصِل کران، آبس پٮ۪ٹھ ٲسۍ ژونٛگ ژالان۔ ژٕ تہِ ہٮ۪ککھ یہِ کٔرِتھ۔ یِم آداب کیٛاہ چھِ؟ اَکہِ اَکہِ وَنہٕ بہٕ، اگرے تُہۍ اکھ صلوات پٔرِو محمد۔ اللهم صل على محمد وآل محمد۔ مولای کائنات، مولانا امیر المومنین علیہ السلام تہٕ وسلم کرو بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ گۄڈٕنیُک ادب، زٕے ترٛے وَنہٕ بہٕ تہٕ بس۔ گۄڈٕنیُک ادب یُس تُہۍ شامہٕ پٮ۪ٹھ رعایت کٔرِو، شامس کٔرۍزیو گۄڈٕنیتھٕے یہِ چیٖز، یہِ ادب اکھ۔ یُتھُے مجلس منٛز گژھکھ، گۄڈٕنیُک چیٖز، گۄڈٕنیُک ادب چھُ یہِ، مجلس منٛز گژھنہٕ خٲطرٕ کٔرۍزِ گۄڈٕنیتھٕے نیت۔ نیت چھِ کرٕنۍ۔ کیٛاہ نیت چھِ کرٕنۍ؟ نیت کیٛاہ گوٚو؟ نیت گوٚو یُس کُنہِ عملہِ سانہِ ڈائریکشن دی، جہت دی۔ ژےٚ کوکُن چھے سوزٕنۍ پنٕنۍ عمل؟ کمہِ سۭتۍ سوزکھ؟ نیت سۭتۍ۔ ہر عبادتس منٛز چھِ نیت۔ کانٛہہ عبادت چھنہٕ نیت وغٲر کینٛہہ۔ یتھ کارس منٛز نہٕ نیت آسہِ، سۄ چھنہٕ عبادت کینٛہہ۔ اگرے کانٛہہ کار عبادت بنہِ، کمہِ سۭتۍ بنہِ؟ نیت سۭتۍ۔ انما الاعمال بالنیات۔ نیتو سۭتۍ چھُ عمل۔ ژےٚ کوٚت چھُے سوزُن؟ نیت سۭتۍ سوز۔ گوٚو گۄڈٕنِچی کٲم چھِ نیت۔ أسۍ چھِ سٲری کران نیت، تتھ منٛز چھُنہٕ کانٛہہ شک۔ مگر مےٚ چھُ وٕچھُن کمہِ قٕسمٕچ نیت چھِ کرٕنۍ۔ نیت چھِ کرٕنۍ، مگر کمہِ قٕسمٕچ نیت؟ سۄ چھِ عملس جہت دِوان۔ یہِ نیت چھَنہٕ ضروٗری یِتھ پٲٹھۍ نٮ۪مازِ خٲطرٕ چھُکھ ووٚنمُت، تِتھَے پٲٹھۍ چھِ۔ یِتھ پٲٹھۍ نٮ۪مازِ چھُکھ ووٚنمُت، ضروٗری چھا وَنُن زبانہِ سۭتۍ، بہٕ چھُس نٮ۪مازِ پیشن پران، زٕ رکعت، ژور رکعت، وٲجِب، قربتاً الی اللہ، یِم چھا ضروٗری وَنُن؟ نہ۔ یہِ کَتھ منٛز گژھِ آسُن؟ بس، امام حسین سٕنٛدِ مجلسہِ منٛز تہِ یۄس نیت آسہِ، سۄ کَتھ منٛز گژھِ آسٕنۍ؟ ضروٗری چھُنہٕ زبانہِ سۭتۍ۔ مگر کیٛاہ نیت چھُکھ ژٕ کران؟ مثلاً نٮ۪مازِ خٲطرٕ کیٛاہ نیت چھُکھ کران؟ نٮ۪مازِ خٲطرٕ چھُکھ نیت کران کیٛاہ؟ قربتاً۔ مجلس خٲطرٕ کیٛاہ نیت کرو؟ وٲجِب، مستحب، فی سبیل اللہ، قربتاً الی اللہ، محض برائے رضا خدا، کیٛاہ چھُ کرُن؟ یہِ وَنو بہٕ پتہٕ۔ مگر یُس یہِ نیت چھےٚ نا، یہِ گژھِ آسٕنۍ پوٗرٕ عملہِ منٛز۔ کانٛہہ یی خۄداے سٕنٛدِ خٲطرٕ نٮ۪ماز پرنہِ، گٔے نا نیت ٹھیٖک صاف، مگر دَپہِ مسجد منٛز پرٕ اس لیے تاکہ ہُمِس چھُم ہاوُن۔ نٮ۪ماز چھُ خۄداے سٕنٛدِ خٲطرٕ، مگر مسجد منٛز گژھُن کٔمۍ سٕنٛدِ خٲطرٕ چھُ؟ یہِ نیت لگہِ حض کُن، اتھ منٛز ژاو نا بدل چیٖز۔ خود نٮ۪ماز چھِ خۄداے سٕنٛدِ خٲطرٕ، مگر مسجد منٛز گژھُن کیٛاہ چھُ؟ غٲر خۄدا۔ نٮ۪مازٕے گٔے خراب۔ خود نٮ۪ماز پرٕنۍ چھِ خۄداے سٕنٛدِ خٲطرٕ، مگر اول وقت پرُن آسہِ کٲنٛسہِ انسانس خٲطرٕ، نیتٕے گٔے خراب۔ گوٚو یِم ملحقات تہِ آسن، تِم تہِ گژھن آسٕنۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ اگر اول وقت تہِ پرو خۄداے سٕنٛدِ خٲطرٕ، اگر مسجد منٛز تہِ پرو، حتیٰ اگر مٲدانس منٛز پگاہ جلوٗسس منٛز پرکھ، یہِ تہِ گژھِ آسُن، یہِ گژھِ نہٕ آسُن کٲنٛسہِ ہاونہٕ خٲطرٕ کینٛہہ۔ سورُے گژھِ آسُن کمہِ خٲطرٕ؟ نٮ۪ماز تہِ خۄداے سٕنٛدِ خٲطرٕ، اول وقت تہِ، سڑکہِ پٮ۪ٹھ پرُن، مسجدِ منٛز پرُن، کُنہِ تہِ جایہِ پرُن، سورُے گژھِ آسُن۔ اتھ گژھِ نہٕ غٲر خۄدُک کانٛہہ تہِ عنصر آسُن۔ وۄنۍ امام حسین سٕنٛدِ مجلس منٛز کیٛاہ نیت کرو؟ گۄڈٕنیتھٕے کرو بہٕ اکھ چیٖز واضح۔ کرنہِ چھِ عملہٕ خۄداے سٕنٛدِ خٲطرٕ، مگر خۄدایَن چھِنہ واسطہٕ تہِ تھٲومٕتۍ۔ اگر یہِ کانٛہہ رسول خۄداے سٕنٛدِ خٲطرٕ کرِ، یہِ کٔمۍ سُنٛد گوٚو؟ یہِ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ اگر یہِ کانٛہہ امیر المومنین سٕنٛدِ خٲطرٕ کرِ، یہِ کٔمۍ سٕنٛدِ خٲطرٕ گوٚو؟ خۄداے سٕنٛدِ۔ تِکیٛازِ سون عقیٖدٕ چھُ یہِ، یِمو چھِنہٕ الگ دُکان تھٲومٕتۍ کینٛہہ۔ یِم چھِ اللہ تعالیٰ سٕنٛدی واسطہٕ، یِم چھِ اللہ تعالیٰ سٕنٛدی وسیٖلہٕ۔ بس اگرے ژٕ نیت کرکھ حسین سٕنٛدِ خٲطرٕ، یہِ تہِ گوٚو خۄداے سٕنٛدِ خٲطرٕ۔ ژٕ کر نیت حسین سٕنٛدِ خٲطرٕ۔ بہٕ کرٕ نیت حسین سٕنٛدِ خٲطرٕ۔ بس نیت چھو اَکٕے چیٖز کران۔ یُتھُے ماہ رمضانٕچ نیت چھو کران، کر چھو کران؟ ماہ رمضانس چھُ زٕ طریٖقہٕ۔ ہر دۄہ خٲطرٕ یی سحرٕ برونٛہہ الگ الگ نیت کرنہٕ۔ یا کُنہِ یی ماہ رمضان خٲطرٕ، یُتھُے ماہ رمضانُک ژٔنٛدٕر وٕچھ، تَمے ساتہٕ کٔرٕکھ نیت، وۄنۍ ہسا چھُ روزدار روزُن۔ 30 دۄہن چھُ روزدار روزُن۔ چھُنہ یِتھ پٲٹھۍ زٕ طریٖقہٕ چھُ؟ وۄنۍ ییٚمہِ ساتہٕ شام واتہِ نا، غروب واتہِ نا، نیت، وۄنۍ ما چھِ اَسہِ ژٔنٛدٕر وٕچھنٕچ ضروٗرت؟ اَسہِ چھُ گۄڈٕ بوزنَے یِوان یہِ۔ یُتھُے غروب واتہِ نا، دَپو گۄڈٕ شاباش۔ نیت کیٛاہ حض کَرَکھ؟ نیت کٔرۍ زِ پانو، ژٔنٛدٕر ہا درٛاو۔ جناب زینب ٲس وٕچھان اَتھ ژٔنٛدرَس۔ ژٔنٛدٕر درٛاو۔ پانہٕ وٕچھی امام حسین سٕنٛدِ خٲطرٕ ہوٚل کھڑُن۔ یہِ نیت کر حسین سٕنٛدِ خٲطرٕ۔ وۄنۍ چھُے مجلسن منٛز گژھُن فقط تہٕ فقط کٔمۍ سٕنٛدِ خٲطرٕ؟ حسین سٕنٛدِ خٲطرٕ۔ وۄنۍ چھُے وۄتھُن بِہُن حسین سٕنٛدِ خٲطرٕ۔ کھیوٚن چیوٚن چھُے حسین سٕنٛدِ خٲطرٕ۔ اوٚش چھُے ترٛاوُن حسین سٕنٛدِ خٲطرٕ۔ گژھ حسین سٕنٛدِ خٲطرٕ۔ روز حسین سٕنٛدِ خٲطرٕ۔ نیر حسین سٕنٛدِ خٲطرٕ۔ غٲر حسین مہ اَن اندر۔ أسۍ کم نیت کران؟ أسۍ تہِ چھِ یِہے نیت کران تی حض۔ أسۍ چھِنہ یِہے نیت کران۔ مگر باقی چیٖز نہٕ ژانان اتھ منٛز۔ أسۍ چھِ کُنہِ ساتہٕ بیٛاکھ چیٖز ژانان۔ مثلاً محرمس منٛز چھِ شب گٔنڈِتھ، چھُنہ؟ فلٲنِس چھُ گۄڈٕنیُک شب، فلٲنِس چھُ دوٚیِم شب، فِستٲنِس چھُ ترٛیٚیِم شب۔ ژےٚ تہِ چھُے اکھ شب۔ چٲنِس ہمسایس تہِ چھُ بیٛاکھ شب۔ ژٕ مہ کر نیت کرٕنۍ خراب۔ ژٕ چھُکھ پننہِ منٛز نیت چھِ أسۍ کران یہِ، آز چھُ فلٲنِس شب، چھُنہ؟ آز چھُ فلٲنِس شب، اور چھُ ضروٗری گژھُن۔ تِکیٛازِ اگر نہٕ أمِس گژھو، یی نہٕ پگاہ سٲنِس شبس کینٛہہ۔ یہِ کۄس نیت گٔے تیٚلہِ؟ اتھ چھا حسین منٛز وَدُن کُنہِ جایہِ؟ اتھ چھُ ہمسایہِ سُنٛد رِشتہٕ منٛز وَدُن۔ یا چھِ أسۍ دَپان، آز ہا گژھو، تِکیٛازِ یی تیٚلہِ پگاہ۔ یا بہٕ گوس، یہِ آو مےٚ راتھ، آز چھُ مےٚ أمِس گژھُن۔ وۄنۍ روٗد یہِ دُنیا دٲری۔ اتھ منٛز کتہِ ژاو امام حسین؟ شب ٲسۍتن کٲنٛسہِ تہِ۔ شب ٲسۍتن کٲنٛسہِ تہِ۔ ژٕ کر اکٕے نیت۔ أمِس ہمسایس سۭتۍ چھِی نہٕ ژےٚ برابری، أمِس سۭتۍ چھُکھ نہٕ ژٕ ؤریَس کتھٕے کٔرمٕژ۔ ژٕ کر اکٕے نیت، آز چھُ فلٲنۍ شب، حضرت زہران چھُ آز یہِ بنوومُت پننِس حسین سٕنٛدٮ۪ن ودن والٮ۪ن ہُنٛد خٲطرٕ۔ ژےٚ چھُنہٕ أمۍ سُنٛد دعوت کینٛہہ، ژےٚ چھُے حضرت زہرا سُنٛد دعوت۔ ژٕ زان حضرت زہرا سُنٛد دعوت چھُ حسین سُنٛد دعوت، ژےٚ چھُے حسین، ژےٚ کیٛاہ ہمسایہِ سٕنٛدِ خٲطرٕ چھُے گژھُن؟ ہمسایہِ ژےٚ بُلایہِ یا نہ بُلایہِ، ژےٚ چھُے حسین۔ امام حسین سٕنٛدِ خٲطرٕ گژھ۔ بیٛاکھ نیت وَنو کیٛاہ چھِ أسۍ کران؟ بیٛاکھ نیت چھِ أسۍ یہِ کران، آز چھُ شبس منٛز فلٲنۍ مولوی صٲب آمُت، آز چھُ آغہٕ صٲب آمُت۔ بہٕ کٔمۍ سٕنٛدِ خٲطرٕ گژھان؟ مولوی صٲبنہِ خٲطرٕ۔ یہِ مولوی صٲب کیٛاہ دِیَم پگاہ؟ دِیا کینٛہہ؟ میدانِ محشرس منٛز ژھٲنٛڈۍ زَن یِہوٚے مولوی صٲب، تَلہٕ دی تَمے کینٛہہ۔ مولوی صٲب گوٚو ٹھیٖک، ٲسِن مولوی صٲب، آغہٕ صٲب، فلٲنۍ صٲب، مگر ژٕ مہ گژھ اَمہِ خٲطرٕ، ژٕ گژھ کٔمۍ سٕنٛدِ خٲطرٕ؟ حسین سٕنٛدِ خٲطرٕ۔ یا چھِ أسۍ بیٛاکھ نیت کران، آز چھُ فلٲنۍ ذٲکِر صٲب، فلٲنۍ ذٲکِر چھُ، بہٕ گژھٕ ضروٗری، کیٛازِ خۄش چھُم کران أمۍ سُنٛد، پسنٛد چھُم، وۄنۍ کٔمۍ سٕنٛدِ خٲطرٕ؟ ذٲکِر سٕنٛدِ خٲطرٕ۔ اگرے ذٲکِر صٲبنہِ خٲطرٕ، مولوی صٲبنہِ خٲطرٕ، آغہٕ صٲبنہِ خٲطرٕ، ہمسایہِ سٕنٛدِ خٲطرٕ، رِشتہٕ دار سٕنٛدِ خٲطرٕ، سرپنچ سٕنٛدِ خٲطرٕ، مقدم سٕنٛدِ خٲطرٕ، خۄجہِ سٕنٛدِ خٲطرٕ گوٚو، حسین سٕنٛدِ خٲطرٕ کُس گوٚو؟ یِم سٲری چھِ ٹھیٖک۔ امام حسینن چھُ یُتھ انتظامہ کوٚرمُت، قیامت تام روزن لُکھ امام حسین سٕنٛدِس ناوس پٮ۪ٹھ بٲگراوان۔ آز چھُ فلٲنِس ذمہٕ دٲری، أمِس چھِ فقط ذمہٕ دٲری، مگر بہٕ کیٛازِ پتہٕ کرٕ پنُن نیت خراب؟ بہٕ گژھٕ حسین سٕنٛدِ خٲطرٕ، پگاہ آسہِ امام حسینس پٮ۪ٹھ۔ آ، مےٚ چھُ فلٲنۍ ذٲکِر خۄش کران، سُہ چھُ جان، تٔمِس چھُ لحن اصل، تٔمِس چھُ ودنُک انداز اصل، انداز چھُ ودناونُک اصل، مےٚ چھُ یہِ خۄش کران، ٹھیٖک، بہٕ گژھٕ، یہِ چھُم خۄش کران، مگر أمۍ سٕنٛدِ خٲطرٕ نہٕ۔ یہِ چھُ اتٮ۪تھ جان جان بہتر۔ فلٲنۍ مولوی صٲب چھُ، فلٲنۍ آغہٕ صٲب چھُ، یہِ چھُ قرآن ونان، یہِ چھُ حدیث ونان، بڑٕ بہتر، اصل۔ مگر أمۍ سٕنٛدِ خٲطرٕ نہٕ کینٛہہ، گژھُن کٔمۍ سٕنٛدِ خٲطرٕ؟ امام حسین سٕنٛدِ خٲطرٕ۔ وۄنۍ توٚر فِکرِ نیت کِتھ پٲٹھۍ چھُ خٲلص کرٕنۍ۔ نیتس منٛز گژھِ نہٕ حسینس بغٲر بیٚیہِ کانٛہہ آسُن، بیٚیہِ کانٛہہ گژھِ نہٕ آسُن۔ حتیٰ آیت اللہ بہجت امہِ کھۄتہٕ تہِ بٔڑ کتھ ونان۔ دپان ییٚلہِ گژھان آسکھ نا امام بارس کُن، مرکز کُن ییٚلہِ گژھکھ نا، وتہِ سمکھی کانٛہہ، دپی کوٚت چھُے گژھُن؟ ژٕ کیٛاہ ونہس یورٕ؟ أمِس دپ مےٚ چھُ کربلا گژھُن۔ مطلب مےٚ چھُ کربلا گژھُن۔ ژےٚ کیٛاہ اتھ سۭتۍ؟ آز چھُ مجلس۔ اَتہِ چھُ چانہِ خٲطرٕ کربلا۔ کُس کربلا؟ أزیُک کربلا؟ نہ، أزیُک کربلا نہٕ کینٛہہ، بلکہِ 61 ہجری ہُنٛد کربلا، سُہ کربلا یَتھ کربلاہَس منٛز امام حسین شہید آو کرنہٕ۔ تِکیٛازِ تَتھ کربلاہَس منٛز دیُت مےٚ امام حسینن ژےٚ آواز، "هل من ناصر ینصرنا"، کرکھا مےٚ مدد؟ وَلہ۔ امام حسین چھُ آز تہِ بُلاوان، وَلہٕ مےٚ مدد کرنہِ۔ توے چھُ آیت اللہ بہجت دپان، اگرے کانٛہہ وتہِ پرٛژھی، کوٚتُے چھُے گژھُن، تٔمِس مہ دپ مےٚ چھُ فلٲنۍ جایہِ گژھُن، تٔمِس مہ دپ مےٚ چھُ فلٲنۍ سُنٛد گرٕ گژھُن، تٔمِس مہ دپ مےٚ چھُ امام بارس منٛز گژھُن، تٔمِس مہ دپ مےٚ چھُ پارکس منٛز گژھُن، تٔمِس دپ مےٚ چھُ گژھُن کربلا۔ کربلا چھُ ییٚتہِ کرُن۔ یہِ گوٚو خٲلص، خٲلص امام حسین سٕنٛدِ خٲطرٕ۔ اتھ نیت کِس بابس منٛز چھُ توضیح المسائل یا سارنٕے چیپٹرن منٛز اکھ یہِ آمُت زِ ابقاء علی النیہ۔ نیت کر چھِ کرُن؟ ابتداسٕے منٛز۔ مگر یہِ نیت کر تام گژھِ روزُن؟ سلامہِ تام۔ یُتھُے نماز شروع کٔر، گۄڈٕ کرو نیت، پتہٕ پرو تکبیر، مگر یہِ نیت کر تام گژھِ روزُن؟ ٲخرس تام۔ منٛزٕ ما گژھِ یہِ ڈلٕنۍ؟ ابقاء علی النیہ چھِ اتھ ونان۔ مجلس حسینی منٛز تہِ گژھِ آسُن ابقاء علی النیہ۔ اکھ حسین سٕنٛدِ خٲطرٕ۔ روز برابر کٔمۍ سٕنٛدِ خٲطرٕ؟ حسین سٕنٛدِ خٲطرٕ۔ نیرکھ ییٚلہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ گوٚو یُن تہِ عبادت، بِہُن تہِ عبادت، نیرُن تہِ عبادت۔ اگر یِتھ پٲٹھۍ یِکھ حسین سٕنٛدِ خٲطرٕ، نیرکھ حسین سٕنٛدِ خٲطرٕ، بیٚہکھ حسین سٕنٛدِ خٲطرٕ، تیٚلہِ گژھِ ہا مرثین پٮ۪ٹھ اکھ أکِس سۭتۍ لڑٲے؟ تیٚلہِ گژھِ ہا نوحن پٮ۪ٹھ یِمن لڑکن لڑٲے؟ ہُتہِ آمُت نوحہ پرنہِ حسین سٕنٛدِ خٲطرٕ، یہِ تہِ آمُت۔ از میلے نہٕ أمِس وٲرۍ، حسین سٕنٛدِ خٲطرٕ اوس آمُت، وٲرۍ میلیس نہٕ، مگر اجر چھُس برابر۔ اگر حسین سٕنٛدِ خٲطرٕ آخری یوت کٲفی چھُ، پتہٕ متہٕ پتہٕ، متہٕ پتہٕ منٛز۔ تِم کتہِ چھِ وٕچھان کُس چھُ پران تہٕ کُس چھُنہٕ پران؟ تِم چھِ وٕچھان فقط کُس چھُ آمُت۔ ژٕ چھُکھ حسین سٕنٛدِ خٲطرٕ آمُت، کٲفی چھُ۔ بس یہِ گٔے کیٛاہ؟ نیت۔ ابقاء۔ غٲفِل گژھکھ نہٕ کُنہِ تہِ وقتہٕ روزُن۔ ٲخرس تام گژھکھ ژٕ أتھۍ نیتس پٮ۪ٹھ روزُن۔ ہر وقتہٕ گژھکھ ژٕ احساس کرُن، بہٕ چھُس حسین سٕنٛدِ خٲطرٕ، حسین سٕنٛدِ خٲطرٕ۔ گوٚو گۄڈٕنیُک ادب کیٛاہ گوٚو؟ نیت۔ دوٚیِم یۄس رعایت کٔرۍزیو، ضروٗر کٔرۍزیو، سُہ گوٚو حسینی مجلس منٛز ییٚلہِ یِکھ، طہارت سان روزِ، باوضوٗ روزِ۔ امام حسین سٕنٛدِ مجلس منٛز بے وضوٗ روٗزِ نہٕ کینٛہہ۔ عام طور چھُنہ یِوان وٕچھنہٕ، ییٚمہِ ساتہٕ بجہِ خانہِ چھِنہ آسان، 12، 12:30، 12:45 بجے سٲری چھِ آسان مجلس منٛز۔ پٔرٕکھ بانگ، سٲری درٛاے، سٲری چھِ نیران۔ یِمن دپان کوٚت چھُ نیرُن، نٮ۪مازے چھِ۔ یِم سٲری دپان أسۍ حظ یِمو وضوٗ کٔرِتھ۔ تیٚلہِ کیٛاہ، تیٚلہِ اوسوا امام حسین سٕنٛدِ مجلس منٛز وُنیُک تام بے وضوٗ؟ امام حسین سٕنٛدِ مجلس منٛز روٗز باوضوٗ۔ یہِ کمہِ خٲطرٕ؟ وضوٗ چھِ فیض خٲطرٕ، برکت خٲطرٕ، رحمت خٲطرٕ۔ وضوٗ چھُ امہِ خٲطرٕ تاکہِ امام حسین سٕنٛدِ مجلس منٛز یِم تہِ آداب آسن، تِم ییٚمہِ ساتہٕ رعایت کرو، یِمن آدابن ہُنٛد میلہِ اَسہِ۔ اکھ صلوات پٔرِو۔ گٔژھِو پٔرِو توضیح المسائل، بابِ وضوٗوَس منٛز گٔژھِو۔ اَتہِ چھِ لیکھِتھ وضوٗ چھُ شٮ۪ن چیٖزن خٲطرٕ ضروٗری۔ کٔژَن چیٖزن خٲطرٕ؟ یِمن منٛز چھَنہٕ مجلس حسینی شٮ۪ن منٛز کینٛہہ۔ تیٚلہِ ہیٚکِو تُہۍ مےٚ ؤنِتھ، مولوی صٲب، ژےٚ کَپٲرۍ اوٚنُتھ یہِ وضوٗ مجلس منٛز؟ کُنہِ جایہِ نَے چھُنہٕ لیکھِتھ۔ مےٚ دوٚپ نہ گۄڈٕنیتھٕے، اَتھ ہٮ۪کو نہٕ شرعی تہٕ فقہی دٔلیٖل دِتھ۔ یہِ چھُ عقیٖدتُک سوال۔ یہِ چھُ عقیٖدتُک سوال۔ اَتھ کیٛاہ شرعی فقہی دٔلیٖل دِتھ؟ مگر اَکھ شرعی فقہی دٔلیٖل دِمو بہٕ۔ أکِس جایہِ چھُکھ دوٚپمُت وضوٗ کَرُن چھُ مُستحب واریاہ۔ کر؟ ییٚمہِ ساتَن أسۍ زیارت قبوٗر کَرو۔ ییٚمہِ ساتَن زیارت کرنہِ گژھو قبرن، تَمہِ ساتَن کیٛاہ گژھو گژھُن؟ ییٚمہِ ساتَن اہلِ بیتن ہٕنٛدِس حرمس منٛز گژھو، امام حسین سٕنٛدِس حرمس منٛز گژھو، امام حسینس زیارت کرنہِ گژھو، تتہِ کیٛاہ گژھِ آسُن انسان؟ یہِ گوٚو ییٚلہِ ژٕ حسینس نِش گژھکھ، ییٚلہِ ژٕ جناب زینب سٕنٛدِس روضس نِش گژھکھ، ییٚلہِ ژٕ قبرستان بقیعس منٛز گژھکھ، تتہِ گژھکھ آسُن باوضوٗ۔ اگر وۄنۍ حضرت زہرا یی چٲنِس مجلس منٛز، اگر وۄنۍ حضرت زینب یی چٲنِس مجلس منٛز، ژٕ گژھکھ نا باوضوٗ آسُن؟ وضوٗ چھُ تَوَے۔ وضوٗ چھُ دراصل سٲنۍ روحٲنی یۄس ظرفیت چھُ، سۄ چھُ بڑاوان، روحٲنی ظرفیت۔ نتہٕ کرِ کانٛہہ ستو سمندرو سۭتۍ سرٛان، غسل، ستو صابنو سۭتۍ چھلہِ پنُن پان، پتہٕ یی نماز پرنہِ، أمِس کیٛاہ دپو گۄڈٕ؟ گۄڈٕ کر وضوٗ۔ کیٛازِ؟ یہِ صاف چھُ، أمۍ غسل چھُ کوٚرمُت، أمۍ آبہٕ سۭتۍ چھوٚل پنُن پان، أمۍ گٲنٛٹس سرٛان کوٚر۔ غسل کیٛازِ چھُ ضروٗرت؟ یہِ وضوٗ کیٛازِ چھُ ضروٗرت؟ ہے، وضوٗ نہ چھُنہٕ ظٲہری نجاست تُلنہٕ خٲطرٕ۔ وضوٗ چھُ آبہٕ تھوٚم چھُکھ ترٛاوان بُتھِس، آبہٕ تھوٚم چھُکھ ترٛاوان نرٮ۪ن۔ یہِ کیٛاہ کران؟ یہِ چھُ أمِس صاف کران، یہِ چھُ أمِس طاہر، یہِ چھُ أمِس سۄ روحٲنی کیپیسٹی، ظرفیت بڑاوان۔ وضوٗ چھُ تَمہِ خٲطرٕ۔ اگر أسۍ امام حسین سٕنٛدِ مجلس منٛز باوضوٗ یِتھ، اَتہِ یِم روحٲنی برکات، روحٲنی فیوضات امام حسین علیہ الصلوۃ والسلام ژےٚ پٮ۪ٹھ سوزِ، تِم ہٮ۪کَکھ ژٕ اَصٕل پٲٹھۍ رٔٹِتھ۔ شرٛپَن بانہٕ بڑاو کَمہِ سۭتۍ؟ وضوٗ سۭتۍ۔ یہِ وضوٗ کر۔ بیٚیہِ وضوٗ کیٛازِ چھُ کرُن؟ تِکیٛازِ یِمن ہُنٛد ژٕ ذِکِر چھُکھ نا کران، یِمن ہُنٛد ژٕ ذِکِر چھُکھ نا کران، یِمو ہا کوٚر کربلاہس منٛز پننہِ خوٗنہٕ سۭتۍ غسل۔ یِمن نا اوس نہٕ کربلاہس منٛز آب، مگر یِمو ہا کوٚر کربلا کہِ خاکہٕ سۭتۍ تیمم۔ توے کر ژٕ وضوٗ۔ یہِ چھُ پیغمبر اکرم صلی اللہ علیہ وسلم مختلف حدیثن منٛز ونان، یُس باوضوٗ آسہِ، اگرے مرِ، شہیٖد مرِ۔ یُس باوضوٗ آسہِ، یُس بے وضوٗ آسہِ، أمۍ سُنٛد دُعا گژھِ نہٕ قبوٗل۔ یُس وضوٗ وول آسہِ، پتہٕ شۄنٛگہِ، وضوٗ کٔرِتھ یُس شۄنٛگہِ، راتس چھُ آسان فرشتہٕ، اللہ تعالیٰ ہس ونان، پروردگارا، ییٚمِس بخش، تِکیٛازِ یہِ چھُ باوضوٗ شۄنٛگمُت۔ وضوٗ کرنس چھُ فٲیدٕ۔ ییٚمہِ ساتہٕ ژٕ باوضوٗ یِکھ امام حسین سٕنٛدِ مجلسہِ منٛز، ژٕ ہا کرکھ روحٲنی فیض حٲصِل۔ گوٚو گۄڈٕنِچ ادب کیٛاہ اوس؟ نیت۔ دوٚیِم ادب اوس وضوٗ۔ ترٛیٚیِم ادب چھُ یقیٖن تہٕ توجہ۔ یقیٖنہٕ سان یہِ مجلسہِ منٛز اکھ گژھکھ متوجہ آسُن، غٲفِل گژھکھ نہٕ آسُن، متوجہ۔ دوٚیمٮ۪ن الفاظن منٛز، پنُن پان کر اتھ مجلسہِ منٛز پٲدٕ۔ پنُن پان وٕچھ کتہِ چھُ۔ مےٚ سۭتۍ چھُو نا سٲری؟ یقیٖن، توجہ، پنُن پان پٲدٕ کرُن۔ کِتھ پٲٹھۍ؟ حضرت علی علیہ الصلوۃ والسلام ونان، "الناس نیام و اذا ماتوا انتبہوا۔" لُکھ چھِ شۄنٛگِتھ دُنیاہَس منٛز، ییٚلہِ مران چھِ تیٚلہِ چھِ گژھان ہُشار، مٔرِتھ چھِ گژھان ہُشار۔ ژٕ حظ چھُکھ شۄنٛگِتھ، مگر اَمہِ شۄنٛگنہٕ منٛز نیر تہٕ حُسین سٕنٛدِ مجلسہِ منٛز۔ پنُن پان کر پٲدٕ۔ یہِ زٲنۍ زِ اگر ہر کانٛہہ عزادار یہِ زانہِ نا، از یُس ژٔنٛدٕر نیرِ، ہر کانٛہہ تھایہِ پننہِ جایہِ یہِ توجہ۔ کیٛاہ توجہ تھایہِ؟ از یُس ژٔنٛدٕر درٛاو، یہِ نیرِ میانہِ خٲطرٕ۔ یہِ محرمُک ژٔنٛدٕر چھُ درٛامُت کٔمۍ سٕنٛدِ خٲطرٕ؟ میانہِ خٲطرٕ۔ اللہ تعالیٰ چھُ یژھان وٕچھُن، حضرت زہرا چھِ یژھان وٕچھُن، امام حسین چھُ یژھان وٕچھُن، بہٕ کیٛاہ کرٕ؟ اور یہِ ووٚتھ کتھ منٛز؟ امتحان کِس مٲدانس منٛز۔ أمۍ کوٚر پنُن پان پٲدٕ۔ یہِ عزادار یُس چھُ آسان امام حسین سٕنٛدِ مجلس منٛز، یہِ چھُ آسان عین اللہ کہِ توجہُک مرکز۔ اللہ تعالیٰ سٕنٛز نگاہ چھِ آسان، ائمہ معصومینن ہٕنٛز نگاہ چھِ آسان أمِس کُن، أمِس چھَنہٕ اَمِچ خبرٕے۔ یہِ نا بجہِ مجلس منٛز گُم گژھکھ، یہِ نا دپکھ لُکن ہُنٛد اجتماع چھُ، مےٚ پٮ۪ٹھ چھَنہٕ کٲنٛسہِ ہٕنٛز نظر۔ نا، ژےٚ پٮ۪ٹھ ہا نظر۔ کٔمۍ سٕنٛز؟ رسول خداے سٕنٛز نظر۔ ژےٚ پٮ۪ٹھ ہا نظر، حضرت زہرا سٕنٛز نظر۔ ژےٚ چھُے اَمیُک انداز؟ ژےٚ گوٚژھُے یہِ احساس گژھُن، بٔڑ مسجد چھِ، مےٚ کُن چھُنہٕ کٕہٕنۍ وٕچھان۔ انسان چھُنا مٔنٛزۍ اتھ جمہٕ گٔٹِس منٛز کیٛاہ پنُن پان مٔشراوان، پٲدٕ چھُنہٕ کران کینٛہہ، مٔشراوان۔ أمِس چھُ باسان مےٚ پٮ۪ٹھ چھَنہٕ نظرا۔ نہ، اَتٮ۪تھ کر پٲدٕ۔ کیٛازِ؟ أکِس رِوایتَس منٛز آمُت، اگر یہِ توجہ کرِ نا سون جوان، یہِ توجہ کرِ نا، یہِ تھایہِ پوٗرٕ پٲٹھۍ، اگر یہِ 2 گٲنٛٹن بیٚیہِ 3 گٲنٛٹن مجلس منٛز، یہِ آسہِ وٕچھان دٔچھُن کھووُر، یہِ آسہِ نہٕ شۄنٛگِتھ کینٛہہ۔ کیٛازِ؟ رِوایتَس منٛز آمُت، حضرت امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف چھِ پننہِ آیندٕ یِنہٕ والہِ لشکرٕکۍ سپاہ کران جمع امام حسین سٕنٛدٮ۪ن مجلسن منٛز۔ امام حسین سٕنٛدٮ۪ن مجلسن منٛز۔ تِکیٛازِ پنُن سر دیُن چھُ لۄکُٹ چیٖز، مگر پنُن اوٚش ترٛاوُن چھُ بوٚڑ چیٖز۔ زُو ہیٚکہِ ہر کانٛہہ دِتھ، مگر اوٚش دِیا ہر کانٛہہ؟ اوٚش چھُنہٕ ہٮ۪کان ہر کانٛہہ دِتھ کینٛہہ۔ اوٚش دی سُہ، ییٚمِس تَتھ منبع سۭتۍ اتصال آسہِ۔ توے چھِ امام پننہِ لشکرٕکۍ سپٲہی یِمو مجلسو منٛز انتخاب کران۔ ییٚمہِ ساتہٕ میٲنِس أمِس بٲیِس، لۄکٹِس بٲیِس جوانس فِکرِ ترِ، یتھ مجلس منٛز ہسا چھُ سون امام پننہِ لشکرٕکۍ سپٲہی ژھانڈان۔ یہِ روزِ نا، یہِ روزِ کھڑا، یہِ روزِ ہُشار، یہِ تھایہِ توجہ۔ تِکیٛازِ بہٕ حض چھُس انتخاب گژھان، شاید کرن مےٚ انتخاب، شاید کرِ مےٚ سِلیکٹ، شاید از کرن مےٚ انتخاب اتھ مجلس منٛز۔ اگر یہِ نظریہ تھایہِ، یہِ چھَنہٕ عام مجلس کینٛہہ، یہِ چھُ حسین سٕنٛز مجلس، اتھ منٛز چھِ یِنہٕ وٲلۍ یِوان۔ یُس یقین چھُنہ، ییٚمِس یقین چھُنہ، سُے کرِ اتھ پٮ۪ٹھ عمل۔ یِمن آدابن پٮ۪ٹھ کرِ سُہ عمل ییٚمِس یقین چھُ۔ ییٚمِس نہٕ یقین چھُ، سُہ کٔرۍزیو نہٕ عمل کینٛہہ۔ پوٚز چھُ وَنان، ییٚمِس نہٕ یقین چھُ، سُہ کٔرۍزیو نہٕ یِمن پٮ۪ٹھ عمل کینٛہہ۔ اگر یقین چھُ، تیٚلہِ کٔرۍزیو۔ تِکیٛازِ اہلِ بیت چھِنہٕ آزمٲیش خٲطرٕ کینٛہہ۔ کانٛہہ دَپہِ أزکہِ مجلسہِ منٛز آزماوَن بہٕ۔ نہ، اہلِ بیت چھِنہٕ آزمٲیش خٲطرٕ کینٛہہ۔ کانٛہہ دَپہِ از آزماوَن بہٕ امام حسین، دِیا کِنہٕ نہ؟ امام حسین حض چھِنہٕ آزمٲیش خٲطرٕ کینٛہہ۔ یقین آسہِ یہِ حسین سٕنٛدِ مجلسہِ منٛز حسین چھِ عطا کران۔ آزمٲیش خٲطرٕ ییٖزٮ۪ن کینٛہہ۔ اگر یقین چھُ یِمن پٮ۪ٹھ کر عمل، ژےٚ میلی سورُے۔ حسینی مجلس چھنہٕ آزمٲیش خٲطرٕ کینٛہہ، امتحان خٲطرٕ کینٛہہ۔ بس انتخاب چھُ گژھان۔ امام حسین سٕنٛدِ مجلس منٛز روز تِتھ پٲٹھۍ زن تہِ یہِ مجلس چانے خٲطرٕ چھِ، زن تہِ خٲص صٲبن چانہِ أکِس نفرس خٲطرٕ چھِ مجلس تھٲومٕژ۔ اگر أمۍ سٕنٛز مجلس آسہِ، أمۍ سٕنٛز مجلس تہِ چھنہٕ کینٛہہ، أمۍ سٕنٛز چھے، أمۍ چھُ بُلاوُن وول بدل، یہِ چھُ فقط اکھ خٲدِم۔ یہِ آکھ ژٕ مجلسہِ منٛز، توجہُک مرکز چھُ بیٚیہِ کٲنٛسہِ ہُنٛد۔ تِتھ پٲٹھۍ تھاو زِ یُس بُلاوَن وول چھُے، تٔمِس سُنٛد، سُہ چھُے ژےٚ وٕچھان، کُس کُس آو۔ یُس مےٚ بُلوو، سُہ آوا کِنہٕ نہ؟ فلٲنِس اوسُکھ دعوت کوٚرمُت، آوا؟ أمِس نظرِ آسان اوپُن دروازَس۔ وۄنۍ اگر ژےٚ یہِ یقیٖن آسہِ، بہٕ چھُنس نہٕ حٲج صٲبَن بُلوومُت کینٛہہ، بہٕ چھُنس حضرت زہراہن بُلوومُت، تیٚلہِ کوکُن آسان حضرت زہرا سٕنٛز نظرٕ؟ دروازَس کُن۔ کُس کُس چھُ یِوان میٲنِس حسین سٕنٛدِ مجلِسہِ منٛز؟ زندگی یا بدلی۔ روایتس منٛز آمُت، أمِس چھُ باسان، یہِ چھُ مجلس میانے خٲطرٕ۔ یہِ ذٲکِر اوٚنمُت میانے خٲطرٕ، مولوی اوٚنمُت میانے خٲطرٕ، ممبر سجومُت میانے خٲطرٕ، فرشِ عزا بِچھومُت میانے۔ باقی کیٛاہ؟ ژےٚ کیٛاہ باقین سۭتۍ؟ باقین پننہِ جایہِ۔ مگر یہِ مجلس چھُ فقط أکِس، ژےٚ نہٕ أکِس نفرس خٲطرٕ۔ ہر کانٛہہ تھاوِ پننہِ جایہِ خیال۔ یہِ مجلس میانہِ خٲطرٕ، ذٲکِر میانہِ خٲطرٕ، ممبر میانہِ خٲطرٕ، وٲعظ میانہِ خٲطرٕ، حتیٰ وازوان تہِ میانہِ خٲطرٕ۔ یوٗتاہ چھُکھ ژٕ اہم، ژٕ چھُکھ اہم، تِکیٛازِ ژٕ چھُکھ امام حسینس پٮ۪ٹھ ودان۔ اہم چھُ۔ وهو يظن أن ليس له، یہِ چھُ یہِ گُمان کران، یہِ کیٛاہ گُمان گژھِ کرُن؟ أن ليس له في الدارين مأخوذا غيره، دُنیا تہٕ ٲخرتس منٛز چھُنہٕ أمِس بغٲر اللہ تعالیٰ سٕنٛز نگاہ کٲنٛسے پٮ۪ٹھ، فقط أمِسٕے پٮ۪ٹھ۔ یِہوٚے چھُ دارینن منٛز نگاہن ہُنٛد مرکز یِہوٚے اکھ نفر۔ ییٚلہِ یہِ نہ تھاوَکھ مجلس میانہِ خٲطرٕ، سورُے میانہِ خٲطرٕ، توجہ بنہِ، اخلاص بنہِ، یقین بنہِ، توجہ گژھِ۔ یوٗتاہ توجہ گژھِ، انسان دپہِ، سورُے ییٚلہِ میانہِ خٲطرٕ چھُ، تیٚلہِ چھُ مےٚ تیٚلہِ ہُشار روزُن۔ سورُے چھُنہ أمۍ سٕنٛدے خٲطرٕ کوٚرمُت۔ تۄہہِ چھو پَے، زندگی منٛز چھُ أکِس انسانس کُنہِ ساتہٕ توجہ میلان، چھُنہ میلان؟ ییٚمہِ ساتہٕ زٮ۪وان چھِ تہٕ مران چھِ، ترٛٮ۪ن جایَن چھُ أکِس انسانس توجہ میلان۔ یعنی دُنیہٕچہِ نظرِ، یِم دٔچھِنۍ کھووُر آسان، تِہنٛزٕ نظرٕ کٔمِس کُن آسان؟ أمِس انسانس۔ کر حض؟ بہٕ وَنو تۄہہِ۔ اکھ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ بچہِ زٮ۪وان چھُ، سٲری کوکُن وٕچھان، سارنٕے ہٕنٛز، سٲری کٔمۍ سُنٛد کَتھٕ آسان کران؟ أمِس یہِ بچہِ سُنٛد یُس زٮ۪وان، مگر ہُمِس چھُنہٕ ہوش آسان، اس لیے چھُنہٕ تٔمِس فِکرِ تران کینٛہہ۔ یہِ چھو نہٕ تۄہہِ پَے کینٛہہ۔ دوٚیِم، ییٚمہِ ساتہٕ توجہ سارنٕے ہٕنٛز چھِ آسان کٲنٛسہِ ہٕنٛدۍ پٲٹھۍ، کر چھُ آسان؟ ییٚمہِ ساتہٕ اِنسان مران چھُ۔ سٲری کوکُن آسان وٕچھان، سٲری کٔمۍ سُنٛد آسان وَنان؟ أمِس مۄردَس۔ مگر أمِس چھُنہٕ ہوش آسان کینٛہہ، أمِس چھِ پَے۔ ترٛیٚیِم چھِ سارنٕے پَے۔ ترٛیٚیِم توجہ کر چھُ أکِس اِنسانَس گژھان پننہِ زندگی منٛز؟ ییٚمہِ ساتہٕ أکِس اِنسانَس گۄڈٕنِچ لَٹہِ خانٛدر چھُ، یہِ چھُ بَنان مہراز۔ سارنٕے ہٕنٛز توجہ کٔمۍ سٕنٛدِ خٲطرٕ آسان؟ مہرازَس سۭتۍ آسان 20 نفر تہِ، مگر زوٗل کٔمۍ سٕنٛدِ خٲطرٕ آسان؟ وازوان کٔمۍ سٕنٛدِ خٲطرٕ آسان؟ فرش کٔمۍ سٕنٛدِ خٲطرٕ آسان؟ سورُے کٔمۍ سٕنٛدِ خٲطرٕ آسان خرٕچ گوٚمُت؟ سارنٕے ہٕنٛز توجہ کوکُن آسان؟ أمِس چھُنہ پَے آسان وٕنکیٚنَس چھِ سٲری مےٚ کُن وٕچھان، یہِ ما چھُ اورٕ، یہِ چھا اورٕ یورٕ ڈَلان؟ کِتھ پٲٹھۍ چھُ روزان؟ مان تہٕ وٕنکیٚنَس تہِ چھِ تمام نظرٕ ژےٚ پٮ۪ٹھ۔ ژٕ کیُتھ گژھکھ آسُن؟ غلط گژھِ نہٕ کانٛہہ چیٖز گژھُن، اورٕ یورٕ گژھِ نہٕ کانٛہہ چیٖز گژھُن۔ سارے توجہ چھُ ژےٚ کُن۔ ییٚلہِ یہِ آسی، یِہوٚے گوٚو یقیٖن پٲدٕ کرُن۔ یقیٖنٕچ انتہا۔ حضرت علی علیہ الصلوۃ والسلام چھُنہ وَنان، "لو کشف الغطاء ما ازددت یقینا۔" اگر سٲری پردٕ یِن تھوٚد تُلنہٕ کائناتس منٛز، توتہِ گژھِ نہٕ مےٚ علی سٕنٛدِس یقیٖنس منٛز ذرٕ برابر زیادتی کینٛہہ۔ تِکیٛازِ بہٕ چھُس یقیٖن کِس ٲخری حدس تام ووتمُت۔ بہٕ حض چھُس اللہ تعالیٰ ہس وٕچھان، ہر چیٖزس چھُس وٕچھان، تَمہِ برونٛہہ، تَتھ سۭتۍ، تَتھ پتہٕ چھُس خۄدایس وٕچھان۔ عبادت چھُس تٔمِس خۄداے سٕنٛز کران یُس وٕچھان چھُ۔ مگر وۄنۍ آسہِ نہٕ بہٕ یِمو أچھو سۭتۍ وٕچھان کینٛہہ، یُس زن بہٕ دِلہٕ کیو أچھو سۭتۍ وٕچھان۔ یہِ یقیٖن ییٚمہِ ساتہٕ پٲدٕ گژھِ، تیٚلہِ چھُ بدلان۔ یہِ کیٛازِ؟ تِکیٛازِ چانہِ، ژٕ چھُکھ یِوان تعزیت دٲری مجلس منٛز، چھُنہ امام حسین سٕنٛز تعزیت دٲری مجلس، یُس تُہۍ شام پٮ۪ٹھ کٔرِو۔ عام تعزیت دٲری مجلس منٛز چھُ گژھان، فاتحہ خوٲنی مجلس منٛز چھُنہ گژھان، چھُ حض گژھان؟ تَتھ تہٕ یَتھ چھَنہٕ زیادٕ فرق کینٛہہ۔ سُہ چھِ أسۍ أکِس عام اِنسانَس خٲطرٕ کَران، یہِ چھِ کَران کٔمِس خٲطرٕ؟ اِمام حُسینَس خٲطرٕ۔ مگر تَتھ مجلِس منٛز چھُ آسان اَکھ تعزیہ دار۔ چھُنہ آسان؟ تُہۍ چھِو گژھان، یُتھُے تعزیہ مجلِس منٛز، فاتحہ مجلِس منٛز چھِو گژھان، کوٗشِش چھِو کَران أمِس تعزیہ دارَس نِش گژھنَس، چھِو نہ کَران؟ أمِس ہاوو پَنُن پان۔ اگر نہٕ ہاووس، شاید پگاہ ما وَنہِ ہا، فلانیا، ژٕ نہ اوسُکھ نہٕ آمُت کِہیٖنۍ۔ اگر أمِس زیادٕ نزدیٖکی رِشتہٕ آسہِ نا تٔمِس سۭتۍ، تیٚلہِ کیٛاہ چھِس کران؟ تیٚلہِ چھِس تھپھ کران، تُلان چھِس تھوٚد، پتہٕ چھِس کیٛاہ کران؟ أمِس چھِ اَمہِ سۭتۍ تکلیٖفٕے گژھان، مگر ژٕ چھُکھ یہِ کار کران أمِس سۭتۍ۔ چھُکھ حض کران کِنہٕ نہٕ؟ ییٚمہِ ساتہٕ وۄنۍ امام حسین سٕنٛدِ مجلس منٛز چھُکھ یِوان، اَتہِ تہِ چھا تعزیہ دار کانٛہہ کِنہٕ نہ؟ اَتہِ کُس چھُ تعزیہ دار؟ اَتہِ چھُ وقتُک امام تعزیہ دار۔ یِتھ پٲٹھۍ یہِ تعزیہ دار آسان وٕچھان کُس چھُ آمُت، یہِ تعزیہ دار تہِ آسان وٕچھان سٲنِس جدس حسینس کُس چھُ آمُت۔ أمۍ سُنٛد توجہُک مرکز چھُکھ آسان ژٕ۔ ژےٚ تھاوو یہِ یقیٖن مےٚ چھُ امام وٕچھان۔ یہِ مجلس نہ چھُنہٕ تعزیہ دارس بغٲر کینٛہہ، اَتھ منٛز تہِ چھُ تعزیہ دار۔ اس لیے تعزیہ دٲری متعلق چھُنہ آمُت أکِس رِوایتَس منٛز، "کفاک من التعزیہ بان یراک صاحب المصیبہ"۔ چانہِ تعزیہ دٲری خٲطرٕ چھُ کٲفی یُس صاحب مصیبت آسہِ، یُس صاحب تعزیت آسہِ، سُہ وٕچھی ژےٚ، تیُتُے چھُ کٲفی۔ سُہ گژھِ ژےٚ وٕچھُن۔ اس لیے حسین سٕنٛدِ مجلس منٛز آو، کوٗشِش کٔرۍ زِ امامس گژھِ مےٚ پٮ۪ٹھ بہتر نظر پیٚنۍ۔ شانِ عزادٲری چھُ خٲطرٕ کٲفی امام سٕنٛز مجلس۔ مجلسہِ منٛز بہتر استفادٕ کرُن چھُ تیٚلہِ، کِتھ پٲٹھۍ ہٮ۪کَکھ مجلسہِ منٛز بہتر استفادٕ کٔرِتھ؟ ییٚلہِ ژٕ یقیٖن تھاوَکھ، ییٚمہِ ساتہٕ مےٚ دِل پھُٹ، پتہٕ کٔرٕم اکھ حسینس سلام۔ یقیٖن تھٲیزِ، توجہ تھٲیزِ، یقیٖن تھٲیزِ، مےٚ کٔر حسینس سلام، حسینن دیُتنم جواب، امام حسینن دیُتنم جواب۔ اگر یہِ یقیٖن تھاوَکھ، جواب تہِ اَپُز، تیٚلہِ ہٮ۪کَکھ بہتر استفادٕ کٔرِتھ۔ یہِ یقیٖن چھُ تھاوُن۔ زٔنۍ اتھ مجلس منٛز یِتھ، یُس ژٕ بیٚہوان چھُکھ نا، اتھ چھُ قۭمتھ۔ یُس ژٕ بولان چھُکھ نا، اتھ چھُ قۭمتھ۔ یہِ گوٚو نا یقیٖن، توجہ۔ یُس ژٕ اوٚش چھُکھ ترٛاوان، اتھ چھُ قۭمتھ۔ اگرے مول پنُن مری، تٔمۍ سٕنٛدِس نیرنس پٮ۪ٹھ، فراقس پٮ۪ٹھ، غمس منٛز یُس اوٚش ترٛاوکھ، تتھ چھا کانٛہہ قۭمتھ؟ تتھ چھُنہٕ کانٛہہ قۭمتھ، کٕہٕنۍ قۭمتھ چھُنہٕ۔ مگر ییٚلہِ حسین سٕنٛدِس غمس منٛز، امام حسین سٕنٛدِس فراقس منٛز ییٚمہِ ساتہٕ اکھ اوٚش قطرٕ چھُ ترٛاوان، یہِ اوٚش قطرٕ چھُنہٕ ضایع گژھان کینٛہہ۔ اتھ اوٚش قطرس چھُ جمع کرن واجِنۍ حضرت زہرا سلام اللہ علیہا محفوظ تھاوان۔ قیامتُک دۄہ یی پیش کرنہٕ، رٹہِ ژےٚ اوسُتھ اوٚش ترٛوومُت۔ یہِ چھُ یا یقیٖن؟ امہِ یقیٖن سۭتۍ چھُکھا اوٚش ترٛاوان؟ اگر یِتھ پٲٹھۍ اوٚش ترٛاوان، یا اتھ اوٚشس آسہِ یہِ قۭمتھ۔ امیُک قۭمتُک احساس کر۔ اتھ اوٚشس کوٗتاہ قۭمتھ؟ یا اکھ اوٚش قطرٕ ہیٚکی چانہِ خٲطرٕ جہنمُک نار ژھۄپہٕ کٔرِتھ، یا اکھ اوٚش قطرٕ ہیٚکی ژےٚ جنتس خٲطرٕ بنٲوِتھ، جنتس لایق بنٲوِتھ۔ اکھ اوٚش قطرٕ۔ گوٚو، ییٚمہِ ساتہٕ اَسہِ کُنہِ چیٖزٕچ قۭمتھ چھِ فِکرِ تران، تیٚلہِ چھِ أسۍ تتھ کُن زیادٕ توجہ کران۔ ژےٚ آسی نُنہٕ لِفاف اَتھس منٛز، ژٕ کِتھ پٲٹھۍ چھُکھ پکناوان یہِ؟ آرام سان۔ پیٚیہِ تہٕ مسلہٕ چھُنہٕ کانٛہہ۔ رۄپیہِ 10 گژھن۔ مگر اگرے ژےٚ آسی سۄن، ژےٚ آسی ہیٖرا اَتھس منٛز، یِم کِتھ پٲٹھۍ پکناوکھ؟ کیٛازِ؟ سۄن پکناونس تہٕ نُنہٕ لِفاف پکناونس منٛز کیٛازِ یہِ فرق؟ تِکیٛازِ سۄنس چھُ قۭمتھ۔ یِتھے پٲٹھۍ چھُ چانٮ۪ن مجلسن منٛز یِنس قۭمتھ۔ یہِ کر احساس؟ یہِ نہ چھُنہٕ عادت بناوُن کینٛہہ۔ یہِ چھُ اکھ قۭمتی اثاثہٕ چانہِ خٲطرٕ۔ اگر یِتھ پٲٹھۍ کرکھ، ژٕ وٕچھ زندگی بدلہِ۔ یہِ احساس، یہِ ادب۔ ادب چھُ یہِ یقیٖن، توجہ، پنُن پان پٲدٕ کرُن۔ ٲخری ادب ونہٕ بہٕ تہٕ مۄکلاوٕ۔ ٲخری ادب کیٛاہ چھُ؟ ٲخری ادب چھُنہٕ کینٛہہ، ییٚمہِ مجلسہِ ہُنٛد ٲخری ادب چھُ۔ اتھ چھُ بیٚیہِ تہِ ادب۔ بیٛاکھ ادب کیٛاہ چھُ؟ ژوٗرِم ادب چھُ اخلاص، خلوص۔ خلوص۔ خلوص گژھِ یوٗتاہ آسُن، یوٗتاہ آسُن، ژےٚ گژھی نہٕ پنُن پان تہِ اَتھِ یُن، ژٕ گژھکھ راوراوُن پنُن پان۔ اتھ وۄنۍ کیٛاہ دوٚپُم ترٛیٚیِم؟ ترٛیٚیِم دوٚپُم پنُن پان پٲدٕ کرُن۔ ژوٗرِم کیٛاہ دوٚپُم؟ پنُن پان راوراوُن۔ وۄنۍ چھا پٲدٕ کرُن کِنہٕ راوراوُن؟ تٔمۍ ووٚنُس، کیٛاہ تضاد چھُکھ ژٕ وَنان؟ اوٚتام ووٚنُتھ پٲدٕ کرُن، وۄنۍ چھُکھ وَنان راوراوُن۔ اَکہِ حِسابہٕ چھُ پٲدٕ کرُن، دوٚیمہِ حِسابہٕ چھُ راوراوُن۔ یقیٖنہٕ حِسابہٕ چھُ پٲدٕ کرُن، اخلاصی حِسابہٕ چھُ راوراوُن۔ یعنی پننِس پانس پٮ۪ٹھ تہِ گژھِ نہٕ ژےٚ توجہ آسٕنۍ کینٛہہ۔ اخلاص گژھِ تیوٗتاہ آسُن۔ اخلاص، پنُن پان کیٛازِ چھُ پٲدٕ کرُن؟ غفلت کیٛازِ چھُ؟ اسلامس منٛز چھُ حدیثن منٛز آمُت، ساروی بُرٲیین ہٕنٛز جڑ چھِ غفلت۔ سارنٕے بُرٲیین ہٕنٛز جڑ چھِ غفلت۔ غٲفِل انسان چھُ حیوانو کھۄتہٕ، اولئک کالانعام بل ہم اضل، اولئک ہم الغافلون۔ اللہ تعالیٰ ونان، یِم انسان چھِ جانورو کھۄتہٕ بدتر، تِکیٛازِ یِم کیٛاہ چھِ؟ یِم چھِ غٲفِل۔ گوٚو غٲفِل انسان چھُ جانورو کھۄتہٕ بدتر۔ مگر اکھ غفلت چھِ اَسہِ، اکھ غفلت۔ کۄس حظ غفلت؟ امام حسین سٕنٛدِ مجلس منٛز یہِ، اتہِ گژھِ غٲفِل۔ کِہیٖنۍ بہٕ تھاوٕ یاد۔ یہِ غفلت چھِ ساروی کھۄتہٕ اصل۔ یہِ چھے کُنٛز تمام کامیٲبین ہٕنٛز یہِ غفلت۔ یعنی ژےٚ گژھی نہٕ یہِ تہِ پاے آسٕنۍ، بہٕ کُس چھُس۔ ژٕ چھُکھا کینٛہہ نیٚبرٕ کَنہِ؟ أنٛدرٕ کَنہِ کیٛاہ؟ أنٛدرٕ کَنہِ چھُکھ نہٕ کِہیٖنۍ۔ أنٛدرٕ کَنہِ چھُ فقط تہٕ فقط عزادارِ حسین۔ یِتھ پٲٹھۍ حجس منٛز چھُنہ گژھان مُختٔلِف مُلکن ہٕنٛدۍ، مُختٔلِف رنٛگن ہٕنٛدۍ، مُختٔلِف زبانن ہٕنٛدۍ، مُختٔلِف نسلن ہٕنٛدۍ، مگر تتہِ کیٛاہ آسان؟ أکسٕے لباسس منٛز، سفید لباسس منٛز احرام گٔنٛڈِتھ، کانٛہہ فرق چھنہٕ۔ ییٚتٮ۪ن تہِ آسن واریاہ مُختٔلِف افراد۔ أڑۍ آسن عٲلِم، پٔرمٕتۍ لیکھمٕتۍ، أڑۍ آسن ناخواندٕ جٲہِل، أڑۍ آسن أمیٖر، أڑۍ آسن غریٖب، أڑۍ آسن بولن وٲلۍ، اَڑٮ۪ن آسہِ بولُن تہِ تگان کینٛہہ۔ مگر ییٚمہِ ساتہٕ حسین سٕنٛز مجلس منٛز یہِ، اَتٮ۪تھ بہٕ تھاوٕ، بہٕ چھُس بولن وول، اَتٮ۪تھ چھُنہٕ تھاوُن بہٕ چھُس زانن وول، اَتہِ چھُنہٕ یہِ تھاوُن بہٕ چھُس کیٛاہ تامَتھ، مےٚ چھُ دولت، مےٚ چھُ تگان۔ امام حسین سٕنٛز مجلس منٛز آو سارے لیبل ژَچہِ، اَتہِ روٗز اَکٕے لیبل، کیٛاہ؟ امام حسین سُنٛد وطن وول عزادار۔ یوٗتاہ غٲفِل گژھ، بہٕ کُس چھُس مٔشراو۔ فردی ہویت، انسان سٕنٛز پنٕنۍ ذٲتی انفرٲدی شخصیت یۄس چھِ، سۄ گژھِ پامال گژھٕنۍ۔ فقط اَکُے عنوان گژھِ ژےٚ پٮ۪ٹھ، اَکٕے لیبل گژھِ ژےٚ پٮ۪ٹھ یُن، سۄ گٔے عزادار۔ عزادار بغٲر نہٕ بدل کینٛہہ۔ ژٕ پتہٕ ممبرس پٮ۪ٹھ آسکھ، ژٕ مجلس منٛز آسکھ، ژٕ کھڑا آسکھ، ژٕ ذٲکِر آسکھ، ژٕ پژھان آسکھ، ژےٚ گژھی نہٕ کٕہٕنۍ لیبل آسٕنۍ، ژےٚ گژھی فقط اکھ لیبل آسٕنۍ، کیٛاہ؟ عزادار۔ بیٚیہِ تہِ چھِنہ اَسہِ واریاہ، بیٚیہِ تہِ چھِ واریاہ لیبل۔ کٲنٛسہِ چھُ مُشکِل آسان، چھُنہ؟ کٲنٛسہِ چھُ بٮ۪مار آسان، کٲنٛسہِ چھُ قرضہٕ آسان، چھُنہ؟ واریاہ چیٖز چھِنہ کٲنٛسہِ۔ مگر ییٚمہِ ساتہٕ امام حسین سٕنٛدِ مجلس منٛز یِکھ، یُتھُے دروازس پٮ۪ٹھ واتکھ نا، یہِ مرض ترٛاو نٮ۪بر کَنہِ، مریض ترٛاو نٮ۪بر، مُشکِل ترٛاو نٮ۪بر، لاولد آسُن ترٛاو نٮ۪بر، مُشکِلس منٛز آسُن ترٛاو نٮ۪بر، غریٖبی ترٛاو نٮ۪بر، أنٛدرٕ کَنہِ ما اَن یِم چیٖز کینٛہہ۔ کیٛازِ؟ پَے چھو کیٛازِ؟ اگرے ژٕ دَپَکھ نا مجلس منٛز یِتھ، بہٕ حظ چھُس بٮ۪مار، اَتہِ ما آسہِ حضرت زہرا، سۄ ما وَنہِ، ژٕ چھُکھا آمُت بٮ۪مارِ کربلاہَس وَننہِ کِنہٕ پَنُن بٮ۪مار ہٮ۪تھ؟ اگر وَنَکھ نا مجلس منٛز، بہٕ چھُس قرض دار، اَتہِ ما وَنہِ امام حسین، ژٕ چھُکھا آمُت کوٗفہٕ کِس قرض دارس وَدنہٕ خٲطرٕ کِنہٕ پَنُن قرض؟ اگرے وَنَکھ نا، ہے، مےٚ حظ چھُ مُشکِل، خبر اَتہِ ما وَنہِ جناب زینبس، میٲنِس بٲے سٕنٛدِ کھۄتہٕ زیادٕ مُشکِل چھِ یا؟ اس لیے پنٕنۍ مُشکِلات ما اَن اندر، یِم مُشکِلات گٔے نٮ۪بر تھاوٕنۍ۔ بہٕ وَنو پَتہٕ پَنٕنۍ مُشکِل کیٛازِ چھَنہٕ وَنٕنۍ۔ یِمَے گژھن حل، مگر کِتھ پٲٹھۍ گژھن؟ مگر شوٗبہِ نہٕ کینٛہہ۔ امام حسین سٕنٛدِ مجلس منٛز شوٗبہِ نہٕ کینٛہہ امام حسینس وَنُن، اے مولا، بہٕ چھُسے قرض دار، اے مولا، بہٕ چھُسے مریض، اے مولا، بہٕ چھُسے مُشکِلس منٛز، اے مولا، مےٚ چھِی نہٕ اولاد۔ شوٗبہِ نہٕ۔ کیٛازِ شوٗبہِ نہٕ؟ بہٕ وَنہٕ۔ کیٛازِ؟ تِکیٛازِ مُشکِل گژھن پتہٕ پانے حل۔ امام حسین چھُ تیُتھ، ژےٚ آسٮ۪تھ پنٕنۍ مُشکِل دروازٕ نٮ۪بر ترٛٲومٕژ۔ امام حسینس چھےٚ پَے ژےٚ چھے مُشکِل۔ ژےٚ آسٮ۪تھ پنُن مریض دروازٕ نٮ۪بر ترٛوومُت، امام حسینس چھےٚ پَے، ہے، أمۍ ہا چھُ مریض ترٛوومُت دروازٕ نٮ۪بر، یہِ ما چھُنہٕ مےٚ نِش ذِکِر کران پننِس مریض سُنٛد کینٛہہ۔ امام حسینس چھےٚ یہِ سٲرٕے پَے۔ تۄہہِ چھُو کیٛاہ گژھِ؟ یُتھُے ژٕ پنُن مُشکِل وَنکھ نا، یُتھُے ژٕ پنُن مرض وَنکھ نا، یُتھُے ژٕ پنُن قرض وَنکھ نا، یُتھُے پنُن ژٕ بیمٲری وَنکھ نا، امام حسین چھُ پَے کیٛاہ کَرِ؟ امام حسین دَپہِ حضرت عباس علیہ السلام، دَپٮ۪س، عباس، یہِ چھُ میون وَدُن وول، وٕچھ أمِس کۭژاہ مُشکِل، گژھ أمۍ سٕنٛز مُشکِل کر حل، تِکیٛازِ یہِ چھُ آمُت میٲنِس مُشکِلس وَننہٕ خٲطرٕ۔ حضرت عباس چھُ چون مُشکِل حل کرنہٕ خٲطرٕ۔ کیٛازِ ژےٚ چھُنہٕ مُشکِل حسینس، مگر حسین چھُ زانان ژےٚ چھُے مُشکِل۔ کربلا مہٕ زان اکھ تٲریٖخی واقعہ یتھ 1400 ؤری چھِ گٔمٕتۍ۔ تٲریٖخی واقعہ مہٕ زان۔ توے ووٚن نا گۄڈنیتھٕے، فِکر نہٕ، دِل نہٕ، روح نہٕ، بلکہِ جسم تہِ چھِ أڑۍ واتناوان۔ کربلا مہٕ زان تاریٖخی واقعہ، زان تہٕ کربلا چھُ وٕنکیٚنس۔ یُتھُے یِکھ ژٕ آکھ امام بارس منٛز، مےٚ دوٚپ نہ، امام بارٕ نہٕ، کربلا آکھ ژٕ۔ یُتھُے کربلا آکھ، کیٛاہ کرنہِ آکھ؟ شاید اتہِ ما ونہِ حسین، نیر وۄنۍ ژٕ، گژھ لاگ ژٕ۔ علی اکبر سٕنٛز وٲرۍ ٲس، گژھ علی اکبر سٕنٛدِ خٲطرٕ بدلہٕ گژھ ژٕ۔ بہٕ چھُسا تیار؟ شاید امام حسین ما ونہِ اتہِ، ہے، مےٚ حض چھِ نماز پرٕنۍ، یِم حض چھِنہٕ مےٚ دِوان نماز پرنہٕ کینٛہہ، یِم حض چھِم تیٖر لگاوان، ژٕ روز بُتھِ، ژٕ رَٹہٕ یِم تیٖر پننِس جسمس۔ یُتھ کربلا زان، یُتھ کربلا بنہِ چھُ انسان ساز کربلا۔ یہِ کربلا چھُ انسانس انسان بناوان، أمِس عزادارس انسان بناوان۔ یہِ کربلا۔ اگر یہِ کربلُک یہِ تصور آسہِ، کربلا اگر اکھ تٲریٖخی گُزریومُت 1400 ؤری پرون واقعہ آسہِ، یہِ 1400 ؤری پرون واقعہ ہیٚکی نہٕ تِتھ پٲٹھۍ ژےٚ رہنمٲیی کٔرِتھ۔ کربلا زان عیناً وٕنکیٚنس چھُ ژےٚ برونٛہہ کنہِ گژھان۔ مجلس کٔمۍ سٕنٛدِ خٲطرٕ؟ چانہِ خٲطرٕ چھا؟ گۄڈٕنیتھ دوٚپُم، توجہ تہٕ یقیٖنس منٛز دوٚپُم، مجلس چھُ چانہِ خٲطرٕ۔ مگر اخلاص گژھِ تیوٗتاہ آسُن، یہِ مجلس چھُ فقط تہٕ فقط کٔمۍ سٕنٛدِ خٲطرٕ؟ حسین سٕنٛدِ خٲطرٕ۔ ہتا گۄناہ تہِ آسنے نا، العفو، العفو چھُنہٕ مجلس منٛز وَنُن، پتہٕ وَن مجلس پتہٕ۔ ماہ رمضانس منٛز وَن، نمازن پٮ۪ٹھ وَن۔ مگر ییٚمہِ ساتہٕ ژٕ گۄناہ گار ٲسِتھ تہِ امام حسین سٕنٛدِس دٲیرس منٛز یِکھ، اوٚش ترٛاوکھ، اخلاصُک مظٲہرٕ کرکھ، ٲخرس پننٮ۪ن گۄناہن ہٕنٛز معٲفی منٛگکھ، امام حسین کری ژےٚ سُفٲرِش، امام حسین سٕنٛدِ توسل بخشی اللہ تعالیٰ چٲنۍ گۄناہ۔ تیوٗتاہ اخلاص، تیوٗتاہ اخلاص، تیوٗتاہ خلوص گژھِ مجلس منٛز آسُن زِ ملک تہِ گژھن تعجب کرٕنۍ، پروردگارا، یہِ کیُتھ نفرا آمُت حسین سٕنٛدِ مجلس منٛز؟ أمِس کۭتیاہ مُشکِل، أمِس کۭتیاہ مسلہٕ، مگر أمۍ چھُ سورُے فراموش کوٚرمُت، یہِ چھُ آمُت چانہِ خٲطرٕ۔ تِم تہِ گژھن تعجب کرٕنۍ۔ حسین سٕنٛدِ مجلس منٛز یُس عزادار آسہِ، سُہ گژھِ یُتھ آسُن۔ چانہِ مُشکِل گژھن نہٕ اَتٮ۪تھ آسٕنۍ کینٛہہ۔ ژےٚ گژھی بدل۔ چانہِ مُشکِل گژھن نہٕ وٕنکیٚنس آسٕنۍ کینٛہہ۔ ژےٚ گژھی اَکُے مُشکِل آسُن، سُہ گوٚو حسین سُنٛد مُشکِل۔ اگر محرمس منٛز یی کانٛہہ دَپی، مُشکِل چھُیا کانٛہہ؟ ژٕ گژھکھ أمِس وَنُن، مےٚ چھُ اَکھ مُشکِل۔ چھُنہ یِوان محرمس منٛز اَسہِ دٔچھِنۍ کھووُر، کیٛاہ حض مُشکِل چھُ؟ ژٕ کیٛاہ چھُکھ وَنان؟ راشن چھُنہٕ کینٛہہ، پاور چھُنہٕ کینٛہہ، سڑک چھَنہٕ کینٛہہ۔ یُس اصلی مُخلص آسہِ نا، سُہ دَپہِ، مےٚ چھُ اکھ مُشکِل۔ امام حسین سُنٛد قٲفلہٕ چھُ کربلا گژھان۔ پگاہ دوٚیمہِ محرمہٕ واتہِ کربلا، امام حسینس کرن گرفتار، یِہے مُشکِل چھُ۔ مےٚ چھُ بیٛاکھ مُشکِل تہِ۔ کیٛاہ مُشکِل چھُ؟ ستمہِ کرنم امام حسینس آب بنٛد۔ امام حسین سٕنٛدِس خیمس منٛز چھِ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ یِم بچہِ کیٛاہ کرن آبہٕ بغٲر؟ دٔہمہِ محرمہٕ کرن امام حسینس شہید، امام حسینس کرن ذبح میدان کربلاہس منٛز۔ جناب زینبس یی ژادر نِنہٕ، یہِ زینب کیٛاہ کرِ ژادرِ بغٲر؟ مےٚ چھُ یہِ مُشکِل۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ یِن اسیٖر کرنہٕ، یِم یِن بے کجاوٕ اوٗنٹن پٮ۪ٹھ کھالنہٕ، مےٚ چھُ یہِ مُشکِل۔ ژےٚ گژھی نہٕ پنُن مُشکِل کانٛہہ آسُن یاد، ژےٚ گژھی صرف حسین سٕنٛز مُشکِل اکھ یاد آسٕنۍ۔ ژےٚ گژھی کربلا ذہنس منٛز آسُن۔ یہِ مُشکِل کر۔ اکھ خوشخبری ونو، اگرے پنٕنۍ مُشکِل ترٲوٕتھ نا، امام حسین سٕنٛز مُشکِل تھٲوٕتھ یاد، اکھ خوشخبری ونو۔ امام حسین سٕنٛدِس قٲفلس منٛز اوس کربلاہس منٛز اکھ کوٗفُک انسان، أمِس ناو اوس عبداللہ۔ عبداللہ۔ أمِس اوس نیٚچوٗ کوٗفسٕے منٛز، پانہٕ آو امام حسینس سۭتۍ کربلا۔ دوٚیمہِ محرمہٕ ووت امام حسین کربلا، کربلاہس منٛز چھِ أمِس عبداللہس وٲژ شیٚچھ کوٗفہٕ پٮ۪ٹھ۔ ابن زیادن چھُ چون نیٚچوٗ روٚٹمُت کوٗفس منٛز، گرفتار کوٚرمُت۔ سُہ چھُ یژھان عبداللہ یِیِن واپس، امام حسین سُنٛد ساتھ ترٛٲیِن، پنُن نیٚچوٗ کٔرِن حٲصِل تہٕ أسۍ ترٛاوون یَلہٕ۔ بس، تٔمِس ٲس نہٕ بیٚیہِ مُطالبہٕ کینٛہہ۔ واپس یِن، حسینس ترٛٲیِن، نِیِن پننِس نیٚچوِس۔ عبداللہس ووٚنُکھ، دوٚپس، نیٚچوٗ ترٛاونَے، گژھ، حسین چھُے ترٛاوُن۔ أمۍ دوٚپ، نہ سا۔ امام حسینس تہِ وٲژ خبر۔ امام حسینن بُلوو عبداللہ۔ دوٚپُس، عبداللہ، بہٕ چھُسے بھائی عبداللہ، نیر گژھ، بہٕ چھُسے اجازت دِوان۔ گژھ، بچاوُن پنُن نیٚچوٗ۔ بہٕ چھُسے اجازت دِوان، وۄنۍ چھُے ژےٚ امامٕے اجازت دِوان، وۄنۍ کیٛاہ مسلہٕ چھُ؟ دوٚپُس، نہ حظ، بہٕ نہ حظ ترٛاوٕ نہٕ۔ شاید ما آسٮ۪س نظر پیٚمٕژ علی اکبرس پٮ۪ٹھ۔ پنُن جوان بچاونہٕ خٲطرٕ ترٛاونا بہٕ چون جوان علی اکبر؟ بہٕ نہ حظ گژھٕ نہٕ۔ بہٕ گژھٕ نہٕ۔ عبداللہ چھُنہٕ مانان امام حسینس ترٛاوُن کینٛہہ۔ امام حسین چھُ وۄنۍ اکھ چارٕ کار کران، دپان، وۄنۍ سوزو ابن زیادس کینٛہہ مال بہا، پونٛسہٕ سوزوس أمِس عبداللہ سٕنٛدِس نیٚچوِس ترٛایہِ تٔتھۍ بدل۔ أمِس چھُنہٕ کِہیٖنۍ سۭتۍ عبداللہس، یہِ چھُ آمُت خٲلی اَتھٕ امام حسینس مدد کرنہِ۔ اس لیے چھُ امام حسینس کینٛہہ آسان، سورُے چھُ تُلان تہٕ جمع کران۔ اَمہِ پتہٕ چھُ اکھ رُمال سوزان اندر جناب زینبس نِش تہٕ باقین بیٖبن نِش۔ یِم بیٖبہٕ چھِ کنہٕ وَس کڑان، یِم چھِ پنُن وَس کڑان، یِم چھِ أمۍ سٕنٛدِ خٲطرٕ تھاوان۔ گٔژھِو یہِ وَس دِیِو عبداللہس، سُہ سوزِ پننِس نیٚچوِس کرِ آزاد۔ امام حسینس چھَنہ پَے، أسۍ حظ چھِ آمٕتۍ مُصیٖبتو منٛز، أسۍ حظ چھِ آمٕتۍ مُشکِلاتو منٛز۔ امام حسین کِتھ پٲٹھۍ ترٛایی ژےٚ یَلہٕ؟ جناب زینبس چھَنہ پَے، فاطمہ زہراہس چھَنہ پَے۔ ژٕ رَٹُن حسین، حسین کٔری چون مسلہٕ۔ دَپان نجدس منٛز ٲس اکھ زٔنۍ، اکھ زٔنۍ ٲس۔ أمِس اوس نیٚچوٗ، جوان نیٚچوٗ، یِہوٚے موٗدُس۔ جوان نیٚچوٗ موٗدُس۔ أمۍ سٕنٛز کٲم ٲس وۄنۍ یِہٕس، سُہ کوٚرُکھ وادی سلامس منٛز دفن۔ أمۍ سٕنٛز کٲم ٲس وۄنۍ یِہٕس، ہر شبِ جمعہ گژھان پننِس نیٚچوِ سٕنٛدِس قبرِ پٮ۪ٹھ۔ پتہٕ ٲس تتہِ فاتحہ پران، سورہ یاسین پران، کینٛہہ سورہ پران، دعا کران۔ أمۍ سُنٛد اوس وۄنۍ معموٗلٕے یوت، تِکیازِ دُنیاہس منٛز اوسُس فقط اکھ فرزند، سُے موٗد۔ اکھ جوان فرزند اوسُس، سُہ موٗدُس۔ دَپان اَکہِ ساتہٕ ہسا گٔے یہِ وادی السلام پننِس نیٚچوِس، اَکہِ شبِ جمعہ گٔے وادی السلام پننِس نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھ۔ وَتہِ بوٗزُن اَکہِ گرِ منٛز وَدنٕچ آواز۔ دوٚپُن، یِمن تہِ چھُ کُس تام موٗدمُت۔ یہِ مَرُن زانہٕ بٕے، مےٚ اوس اکھ نیٚچوٗ، سُہ موٗدمُت۔ بہٕ گژھٕ یِمن تھوڑا تسلی کرکھ، تعزیت کرکھ، پتہٕ گژھٕ کوٚت؟ وادی السلام پننِس نیٚچوِس پرٕ فاتحہ۔ یہِ ژاو اندر۔ اتہِ توٚر أمِس فِکرِ، یِمن چھُنہٕ موٗدمُت کٕہٕنۍ۔ یہِ چھُ حسین سٕنٛز مجلس، اتہِ چھُ ماتمِ حسین چلان، اتہِ چھِ مرثی چلان۔ اَمہِ دۄہ بہٕ چھَس آمٕژ، بیٚہمہٕ کینٛژس کالس امام حسین سٕنٛدِ مجلس منٛز۔ یِم بیٖٹھۍ، مجلس گٔے تھوڑا طولٲنی، جزا فزا گوٚو۔ یُتھُے جزا فزا گوٚو، مجلس مۄکلے، أمۍ دوٚپ، بہتر چھُ نیرُن۔ یُتھُے نٮ۪بر درٛاے، اَتہِ وُچھُن انہِ گوٚٹ چھُ گوٚمُت، آفتاب چھُ غروب گژھنس تیار۔ أمِس اوس عادت، یہِ ٲس گژھان نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھ، فاتحہ ٲس پران، سورہ یاسین ٲس پران، زیارت ٲس پران۔ دوٚپُن، وۄنۍ ہٮ۪کہٕ نہٕ یہِ سورُے کٔرِتھ۔ وۄنۍ شبِ جمعہ چھُ توتہِ گژھٕ پرٕ صرف کیٛاہ؟ فاتحہ یوت پرٕ۔ وۄنۍ چھَم نہٕ تیٖژاہ فرصت کینٛہہ، فاتحہ یوت پرٕ۔ یُتھُے وادی السلام وٲژ پننِس نیٚچوِ سٕنٛدِس قبرِ پٮ۪ٹھ، اَتہِ وٕچھن کینٛہہ بُرقہٕ پوش بیٖبہٕ چھِ أمۍ سٕنٛدِس نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھ بِہِتھ قرآن پران، فاتحہ پران۔ أمۍ کوٚر تعجب۔ دوٚپُن، میٲنِس نیٚچوِس نہٕ مےٚ بغٲر کٕہٕنۍ، یِمن ما چھِ غلط فہمی گٔمٕژ؟ یِمن ما اوس بیٚیہِ کُنہِ جایہِ گژھُن؟ یِم چھِ غلطی سان آمٕتۍ میٲنِس نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھ۔ یہِ ؤژھ یِمن، دوٚپنکھ، بیٖبو، یہِ چھِ میٲنِس نیٚچوِ سٕنٛز قبر، تۄہہِ ما اوسوٕ بیٚیہِ کُنہِ جایہِ گژھُن؟ تُہۍ چھِو آمٕتۍ میٲنِس نیٚچوِ سٕنٛزِ قبرِ پٮ۪ٹھ۔ أمِس نیٚچوِس چھُنہٕ مےٚ بغٲر کٕہٕنۍ۔ اورٕ ؤژھٕس اکھ بیٖب، دوٚپنَس، اَسہِ چھَنہٕ غلطی گٔمٕژ کینٛہہ، ژٕ اوسُکھ نا سٲنِس حسینس وَدنہِ گوٚمُت، أسۍ چھِ چٲنِس نیٚچوِ سٕنٛدِس قبرِ پٮ۪ٹھ آمٕتۍ۔ أسۍ چھِ چٲنِس نیٚچوِ سٕنٛدِ قبرِ پٮ۪ٹھ آمٕتۍ، تِکیٛازِ ژٕ اوسُکھ سٲنِس حسینس گوٚمُت۔ امام حسین نہ حظ چھُنہٕ یُتھ، جناب زینب نہ حظ چھَنہٕ یِژھ۔ اگرے تُہۍ یِیِو تٔمۍ سٕنٛدِ خٲطرٕ، سۄ کَتہِ ترٛایو تۄہہِ؟ اگرے حسین سٕنٛدِ خٲطرٕ اَمہِ خلوٗصہٕ سان، اَمہِ یقیٖنہٕ سان، یِتھ پٲٹھۍ آدابن لحاظ کٔرِتھ آو 10 شبن امام حسین سٕنٛدِ مجلسہِ منٛز، 10 شبن ییٚمہِ ساتہٕ یِم نا حسین سٕنٛدِ مجلسہِ منٛز، 10 شب ییٚمہِ ساتہٕ کٔرِتھ، کٔہمہِ دۄہ صُبحٲے وٕچھکھ، دٔہمہِ دۄہ صُبحٲے وٕچھکھ، سارے مُشکِلات چھِ حل گٔمژٕ۔ حضرت امام حسینن چھُ معجزٕ ہوومُت، حسینن چھِ چانہِ سارے مُشکِلات حل کٔرمٕژ۔ امام حسین چھُ بکار یِوان۔ امام حسین کمن کمن آو میدانِ کربلاہس منٛز بکار۔ امام حسین ووت نا، از نیرِ ژٔنٛدٕر، از نیرِ ژٔنٛدٕر محرمُک۔ مدیٖنٕکۍ لُکھ دپان، اسہِ اوس نہٕ پٮ۪وان ضروٗرت محرمُک ژٔنٛدٕر وٕچھنہٕ خٲطرٕ کُنہِ تھزِ جایہِ کھسُن تہٕ ژٔنٛدٕر وٕچھنٕچ ضروٗرت کینٛہہ۔ تِکیٛازِ امام صادق علیہ الصلوۃ والسلام سٕنٛدِ گرِ ٲس ودنٕچ آواز یِژھ یِوان زِ اَسہِ اوس تران فِکرِ محرمُک ژٔنٛدٕر آسہِ درٛامُت۔ امام رضا علیہ الصلوۃ والسلام اوس گۄڈٕنِکہِ محرمہٕ پٮ۪ٹھ بَٹہِ بَٹہِ وَدان۔ لُکھ ٲسۍ یِوان امام رضا علیہ السلامس نِش، پتہٕ ٲسِس دپان، یا مولا، یا رضا، کیٛاہ حض دٔلیٖل؟ دوٚپنکھ، تۄہہِ چھُو نا پَے، از حض چھُ محرم، از حض چھُ میٲنِس جدس حسین سُنٛد محرم۔ دپان ٲسِس، ہتہٕ حض، ژٕ چھُکھ تِتھ پٲٹھۍ ودان، زن تہٕ راتھٕے کانٛہہ موٗدمُت چھُ، راتھٕے کانٛہہ موٗدمُت چھُ۔ أسۍ گٔے، اَسہِ کوٚر تعجب تَوے، زن تہٕ راتھٕے چھُ موٗدمُت۔ کربلاہس حض گوٚو یوٗتاہ کال، ژٕ چھُکھ حض یِتھ پٲٹھۍ ودان، تٔمِس ماجہِ ہِنٛدۍ پٲٹھۍ ودان، ییٚمِس راتھ آسہِ جوان فرزند موٗدمُت۔ دوٚپنکھ، سانہِ خٲطرٕ حض چھُ حسین تیُتھُے، اَسہِ حض چھُ یہِ محرم یِوان یِتھے پٲٹھۍ، سون محرم آسہِ یِتھے پٲٹھۍ یِوان۔ دوٚیمہِ محرمہٕ ووت امام حسین علیہ السلام میدانِ کربلا۔ یُتھُے کربلا ووت، حضرت عباس علیہ السلام بُلووُن، دوٚپنَس، عباس، ییٚتی لاگو أسۍ خۭمہٕ۔ حضرت عباس علیہ الصلوۃ والسلام لاگنٲے خۭمہٕ میدانِ کربلاہَس منٛز۔ امام حسین علیہ الصلوۃ والسلام کھول دٔچھُن کھووُر۔ اَتہِ اوس قبیلہ بنی اسد روزان۔ یِہُنٛد اکھ نفر بُلووُن، اکھ پیٖرِ مرد بُلووُن۔ دوٚپنَس، یَتھ سرزمیٖنَس کیٛاہ ناو؟ دوٚپنَس، یَتھ حض چھِ وَنان غاضریہ۔ دوٚپنَس، بیٚیہِ چھُسا کانٛہہ ناو؟ دوٚپنَس، بیٚیہِ چھِس وَنان شط الفرات۔ بیٚیہِ چھا کانٛہہ ناو؟ دوٚپنَس، بیٚیہِ چھِس وَنان نینوا۔ دوٚپنَس، بیٚیہِ چھُسا کانٛہہ ناو؟ دوٚپنَس، بیٚیہِ چھِس وَنان کربلا۔ اَتھ چھِ وَنان کربلا۔ امام حسین دَپان، بس یِہوٚے چھِ سٲنۍ جاے۔ حضرت عباس علیہ السلام لاگنٲے خۭمہٕ۔ جناب زینبس ییٚلہِ توٚر فِکرِ، اَسہِ چھُ ییٚتٮ۪تھ روزُن۔ جناب زینبن بُلوو حضرت فضہ سٕنٛدِ ذٔریعہٕ پنُن بوے۔ دوٚپنَس، بھائی، یہِ کَتھ سرزمیٖنَس منٛز بہٕ ترٛووُتھ ژےٚ خۭمہٕ؟ یہِ کَتھ جایہِ کَرُن چھُ اَسہِ قیام؟ یہِ چھُ باسان کیٛاہ تام ییٚتہِ کرنہٕ، ییٚتٮ۪تھ سون خوٗن یِیہِ بہاونہٕ، ییٚتٮ۪تھ سون سر یِیہِ جُدا کرنہٕ، یِہوٚے چھُ سون کربلا۔ امام حسین علیہ الصلوۃ والسلام رُکیو کربلاہَس منٛز۔ کھُرن کوٚر امام حسین أتی گرفتار۔ امام حسینس ٲسۍ کمٕے سٲتھی، مگر یِمن 8 دۄہن گٔے جمع گژھان تہٕ وٲتۍ 70 نفر۔ عاشورہ گژھِ ہا 9مہِ محرمہٕ، مگر امام حسین دِژ اکہِ رٲژ ہٕنٛز مۄہلت، اکہِ رٲژ ہٕنٛز مۄہلت۔ کمہِ خٲطرٕ؟ عبادت خٲطرٕ، قرآن کہِ تلاوت خٲطرٕ۔ عاشورُک صبح ییٚمہِ ساتہٕ گوٚو، عاشورُک صبح ییٚمہِ ساتہٕ گوٚو، زٕ لشکر بیٖٹھۍ اکھ أکِس برونٛہہ کنہِ۔ اَکہِ طرفہٕ چھُ امام حسین سُنٛد لۄکُٹ لشکر، دوٚیمہِ طرفہٕ چھُ 30,000 ہُنٛد لشکر۔ رٲوی ونان، مےٚ وُچھ عمر سعد سٕنٛدِس لشکرس منٛز برونٛہہ کنٮ۪تھ اکھ بہادُر کمانڈر، مگر یہِ اوس، أمِس ٲس تھر تھر۔ یہِ کُس اوس؟ یہِ اوس حُر ابن یزید ریاحی، حضرت حُر۔ یہِ اوس اَمہِ ساتہٕ عمر سعد سٕنٛدِس لشکرس منٛز، عاشورہ کِس صبحس تام۔ مگر مےٚ وُچھ أمِس تھر تھر، یہِ کانپان۔ بہٕ گوٚوُس أمِس نزدیٖک، دوٚپمَس، حُر، چٲنۍ بہادُری ہٕنٛدۍ قٕصہٕ حض چھِ واریاہ، مگر ژےٚ کیٛازِ تھر تھر؟ ژٕ چھُکھا کھوژان؟ اورٕ دوٚپ نہٕ حُرن، دوٚپُن، بہٕ نہ چھُس نہٕ کھوژان کینٛہہ، بہٕ چھُس نہٕ کھوژان۔ دوٚپُس، تیٚلہِ کیٛازِ چھے تھر تھر؟ اورٕ دوٚپ نہٕ، تِکیٛازِ بہٕ چھُس پنُن پان وٕچھان جنتس تہٕ جہنمس درمیان۔ راتھ شامہٕ پٮ۪ٹھ حض چھُس بہٕ سونٛچان، کوٚت کُن گژھٕ، ہور گژھا کِنہٕ یور گژھٕ؟ راتھ راتس اوسُس بوزان، اَکہِ طرفہٕ ٲسۍ ڈول، اَکہِ طرفہٕ ٲسۍ باجہِ، دوٚیمہِ طرفہٕ ٲس نٮ۪ماز، قرآن، مناجات۔ بہٕ اوسُس نہٕ ہٮ۪کان سوٗنٛچتھٕے، ہور گژھا کِنہٕ یور۔ مگر وۄنۍ چھُس دَپان، مےٚ چھُ فٲصلہٕ کَرُن، پَتہٕ گژھِ ژیٖر۔ فٲصلہٕ کَرٕ بہٕ۔ اَکہِ لَٹہِ کوٚرُن فٲصلہٕ، گژھٕ بہٕ حُسینَس کُن۔ غۄلام اوسُس۔ غۄلامَس دوٚپُن، گژھ، بہٕ چھُسَے ژٕ آزاد کران، نیر، بہٕ چھُسَے ژٕ آزاد کران۔ غۄلام کوٗتاہ باے معرفت۔ یہِ غۄلام چھُ اورٕ وَنان پنٛنِس مٲلکَس حُرَس، دوٚپنَس، آز تام اوسُکھ گنٛدگی کُن گژھان، مےٚ اوسُکھ پانَس سۭتۍ نِوان، آز چھُکھ اَتھ پاکی کُن گژھان، آز چھُکھ حُسینَس کُن گژھان، آز چھُکھ مےٚ آزاد کران، آز کیٛازِ دِکھ نہٕ مےٚ پانَس سۭتۍ؟ بہٕ یِمَے ژےٚ سۭتۍ۔ نیٚچوٗ اوسُس، نیٚچوِس کران وصیت، دوٚپنَس، ژٕ روز ییٚتی، بہٕ نیرَے حُسینَس سۭتۍ۔ تٔمۍ دوٚپنَس، آز تام یہِ حُکُم دیُتُتھ، سُہ کوٚر مےٚ۔ آز چھُکھ گژھان پنُن خٲطرٕ ٲخرت بناونہِ، مےٚ چھُکھ ترٛاوان یَتھ جہنمَس منٛز، مےٚ نہِ پانَس سۭتۍ۔ دۄنوٕنی دوٚپُن، پٔکِو مےٚ پان، پٔکِو مےٚ سۭتۍ۔ پنٛنِس نیٚچوِس تہِ دوٚپُن، پَکھ، أمِس غۄلامَس تہِ دوٚپُن، پَکھ۔ امام حسینَس گٔے شیٚچھ۔ وٕچھِو، ییٚمہِ ساتہٕ تُہۍ امام حسین سٕنٛدِ خٲطرٕ چھُو نا یِوان مجلِس منٛز، امام حسین کِتھ پٲٹھۍ چھُ پیش یِوان، جناب زینب کِتھ پٲٹھۍ چھُ پیش یِوان۔ امام حسین تہٕ جناب زینبس گٔے شیٚچھ۔ امام حسین تہٕ جناب زینبس گٔے شیٚچھ۔ امام حسین چھُ حضرت عباسس بُلاوان، حضرت علی اکبرس بُلاوان۔ یِمن دۄنوٕنی چھُ وَنان، ہُر چھُ یِوان، تٔمِس چھُ استقبال کرُن۔ مگر ہُرس سۭتۍ چھُ تٔمۍ سُنٛد غلام، ہُرس سۭتۍ چھُ تٔمۍ سُنٛد نیٚچوٗ۔ اے علی اکبر، ژٕ کٔرۍ زِ ہُر سٕنٛدِس نیٚچوِس استقبال۔ اے عباس، ژٕ کر ہُرس استقبال۔ اور چھُس یہِ وَنان، یا امام، ژٕ کٔمِس کرکھ استقبال؟ امام حسین وَنان، بہٕ کرٕ ہُر سٕنٛدِس غلامس استقبال۔ امام نیران ہُر سٕنٛدِس غلامس استقبال کرنہِ۔ یہِ غلام آو نا امام حسینس کُن۔ ژٕ تہِ یِیِو امام حسینس کُن، امام حسین آو نیرِ استقبال خٲطرٕ۔ غلامن ہٕنٛز تقدیٖر چھُ حسین بدلاوان۔ امام حسین درٛاو استقبال خٲطرٕ۔ جناب زینبس ووٚن حضرت فضہن خوشخبری، دوٚپنس، شہزادِ، خوشخبری ٲس۔ ہُر چھُ یِوان امام حسینس مدد کرنہٕ خٲطرٕ۔ ہُرس سۭتۍ چھُ تٔمۍ سُنٛد فرزند، تٔمۍ سُنٛد غلام۔ دوٚپنس، اے فضہ، گژھ ہُرس وَن میٲنۍ سلام۔ ہُرس وَن میٲنۍ سلام۔ ہُرس وَن میانہِ طرفہٕ استقبال۔ جناب زینب چھُ ہُرس سلام سوزان۔ ہُر آو نزدیٖک، جناب فضہن ووٚننس، دوٚپنس، اے ہُر، اے ہُر مُبارک ٲسِنٕے۔ جناب زینبن سوٗزنَے سلام۔ ہُرن ترٛوو پنُن پان پتھر۔ دوٚپُن، یوٗتاہ چھا، یوٗتاہ چھا اہلِ بیتن سختی آمٕژ؟ جناب زینب چھِ مےٚ سلام سوزان۔ یوٗتاہ چھا اہلِ بیتن سختی آمٕژ؟ مےٚ غلامس چھِ سوزان سلام۔ یوٗتاہ چھا سختی آمٕژ؟ ہُرن وُچھ امام حسین یِوان، ہُرن وُچھ علی اکبر یِوان، ہُرن وُچھ حضرت عباس یِوان۔ سٲری ؤتھۍ گُریو پٮ۪ٹھ پتھر بۄن ؤتھۍ۔ امام حسین جلدی جلدی گوٚو ہُر، پنُن پان ترٛووُن امام حسین سٕنٛدٮ۪ن قدمن پٮ۪ٹھ۔ ہُر چھُ آمُت معٲفی منٛگنہِ، مگر آمُت چھُ امام حسین سٕنٛدٮ۪ن قدمن پٮ۪ٹھ۔ اے جوان، اگرے ژےٚ تہِ غلطی چھَتھ کٔرمٕژ، اگرے ژےٚ تہِ خۄداے سٕنٛدِس بارگاہس منٛز معصیت چھَتھ کٔرمٕژ، وَلہٕ یہِ حسین سٕنٛدِس بارگاہس منٛز، حسینس برٛونٛہہ کنہِ، وَلہٕ حسینس برٛونٛہہ کنہِ منٛگ خۄدایس معٲفی۔ حسین چھا پتہ کیٛاہ کٔری؟ حسین کٔری تِتھے پٲٹھۍ یِتھ پٲٹھۍ أمِس ہُرس سۭتۍ کوٚر۔ ہُرن پیوٚو نا پنُن پان حسین سٕنٛدٮ۪ن قدمن پٮ۪ٹھ۔ امام حسینن کٔرنس تھپھ، تُلُن تھوٚد، پنُن جسم رلووُن، پننِس سیٖنس سۭتۍ رلووُن، نالہٕ موٚت کوٚرنس۔ دوٚپنس، ہُر، وُنیُک تام تھٲوٕے چٲنۍ جاے قدمن پٮ۪ٹھ۔ وۄنۍ حض چھُکھ ژٕ آمُت، وۄنۍ حض چھے چٲنۍ جاے میٲنِس دِلس منٛز، میٲنِس سیٖنس سۭتۍ۔ وۄنۍ لگہٕ میٲنِس سیٖنس سۭتۍ۔ وۄنۍ حض چھَنہٕ ژےٚ قدمن پٮ۪ٹھ روزنٕچ جاے کینٛہہ۔ اے جوان، ژٕ ہا چھُکھ آمُت حسین سٕنٛدِ خٲطرٕ۔ وَلہٕ یہِ حسین سٕنٛدِ خٲطرٕ، امام حسین سُنٛد بناوُن وسیٖلہٕ، خۄدایس ہو معٲفی۔ امام حسین سٕنٛدِ بدولت کٔرِ اللہ تعالیٰ۔ امام حسین علیہ الصلوۃ والسلام چھُ گۄڈٕنِچی کتھ ونان، دپان چھُس، ہُر، ژےٚ ٲسٕے مُبارک تہٕ استقبال ژٕ آکھ یور۔ مگر ییٚمہِ دۄہ ژٕ گِرفتار کوٚرتھس، تَمہِ دۄہ اوس مےٚ آب تہِ، تَمہِ دۄہ اوسُم ژوٚٹ تہِ، تَمہِ دۄہ اوسُم کھیوٚن تہِ۔ آز حض چھُکھ ژٕ آمُت میون سٲتھی بٔنِتھ، مگر مےٚ نہ حض چھُ یہِ ترٛیشہِ دام تہِ ژےٚ دِنہٕ خٲطرٕ۔ اگر مےٚ ترٛیشہِ دامٕے آسہِ، ژےٚ ہا دِمہٕ ہَے، مےٚ نہ حض چھُے نہٕ کِہیٖنۍ۔ ہُر چھُس دَپان، مےٚ حض چھُ پَے، یہِ حض چھُ میونُے قصوٗر۔ وۄنۍ چھُس بہٕ پنٛنِس کرمَس معٲفی منٛگان۔ مےٚ کٔرِو نا تُہۍ گِرفتار، مےٚ لٲگِو نا تُہۍ یَتھ کارَس۔ بہٕ حض چھُس یَژھان معٲفی، مگر پنٛنہِ معٲفی خٲطرٕ دِ حض مےٚ گۄڈٕنٮ۪تھ اِجازت۔ گۄڈٕ گژھٕ بٕے، گۄڈٕ گژھٕ بٕے، گۄڈٕ دِمہٕ بہٕ پَنُن زُو، مےٚ دِ اِجازت۔ امام حسین علیہ السلام چھُ ہُرس اِجازت دِوان۔ ہُر چھُ یِوان۔ یُتھُے ہُر آو، نیٚچوٗ بُلووُن، جوان بُلووُن پَنُن۔ دوٚپنَس، گوٚبریا، گۄڈٕ گژھ ژٕ۔ تِکیٛازِ أمِس تہِ ٲس نا نظر علی اکبرس پٮ۪ٹھ پیٚمٕژ۔ بہٕ ہا وٕچھِ، یہِ نیٚچوٗ سُنٛد مَرُن کیٛاہ چھُ آسان، یہِ جوان سُنٛد مَرُن کُس دود چھُ آسان۔ گژھ ژٕ گۄڈٕ۔ ہُر سُنٛد نیٚچوٗ نیوٗر پنٛنِس مٲلۍ سُنٛد درٛاو جنگ کرنہٕ خٲطرٕ۔ اصل جنگ کوٚر، واریاہ کٔرِنۍ باسے نار۔ مگر ٲخرس ییٚمہِ ساتہٕ زٔمیٖنس پٮ۪ٹھ پیوٚو، کٔمِس چھِ آواز دِنۍ؟ ہُر سٕنٛدِ جوانن دِژ نہٕ پننِس مٲلِس آواز کینٛہہ۔ ہُر سٕنٛدِ جوانن دِژ پننِس امامس آواز۔ پننِس امامس کٔرٕن سوال، امام حسینس کٔرٕن سلام۔ ہُرن تہِ بوٗز، ہُرن تہِ بوٗز، میون نیٚچوٗ چھُ پیوٚمُت، ہُر تہِ دَزیو۔ مگر أمِس برونٛہہ اوس امام حسین ووتمُت ہُر سٕنٛدِس نیٚچوِ سٕنٛدِس بدنس پٮ۪ٹھ۔ امام حسین اوس ہُرس برونٛہہ ووتمُت، ہُر سٕنٛدِس جوان سٕنٛدِس سیٖنس۔ امام حسین چھُ بِہِتھ ہُر سٕنٛدِس، پننہِ کۄچھِ منٛز چھُ تھوٚومُت ہُر سٕنٛدِس نیٚچوِ سُنٛد سر۔ ہُر سُنٛد نیٚچوِ سُنٛد سر چھُن تھوٚومُت پننہِ کۄچھِ منٛز۔ ہُر سُنٛد نیٚچوٗ چھُ امامس سلام کران، پنُن زُو دِوان خۄدایس۔ ییٚمہِ دُنیا نیران، شہیٖد گژھان۔ ییٚمہِ ساتہٕ شہیٖد گوٚو، امام حسینن تُل أمۍ سُنٛد سر، تھوٚوُن زٔمیٖنس پٮ۪ٹھ۔ کمہِ خٲطرٕ؟ تُلنہٕ خٲطرٕ۔ وۄنۍ وۄتھِ امام حسین، تُلہِ ہُر سٕنٛدِس نیٚچوِس۔ مگر یُتھُے زٔمیٖنس پٮ۪ٹھ کلہٕ تھوٚوُن نا أمۍ سُنٛد، سر تھوٚوُن أمۍ سُنٛد، ہُر اوس أتی۔ ہُرن دوٚپ شاید امام حسینن تھوٚو میٲنِس نیٚچوِس سُنٛد سر بۄن کُن۔ وۄنۍ چھُ مےٚ شاید ہُر ونان، وۄنۍ چھُ مےٚ شاید حسین ونان، گژھ پنُن نیٚچوٗ تُل۔ اس لیے ہُر جُکیو پننِس نیٚچوِ سُنٛد بدن تُلنہٕ خٲطرٕ۔ یُتھُے ہُر جُکیو، امام حسینن کوٚڑ اَتھٕ، یہِ تھوٚوُن ہُر سٕنٛدِس سیٖنس پٮ۪ٹھ۔ أمِس دیُتُن ڈَکہٕ پتھ کُن۔ دوٚپنَس، "ژٕ تُلکھا پننِس جوان سٕنٛز لاش؟" وَنان، "تِمے نہٕ ژےٚ جوان سٕنٛز لاش تُلنہٕ۔ أکۍ بُڈٕ مٲلۍ چھا جوان سٕنٛز لاش تُلمٕژ؟ بہٕ چھُس نا وُنہِ زِندٕ۔ بہٕ ہا تُلے چٲنِس جوان سٕنٛز لاش۔" امام حسینن دِژ نہٕ ہُرس پننِس جوان سٕنٛز لاش تُلنہٕ کینٛہہ، مگر بہٕ کرٕ ہا عرض، اے مولا، ییٚمہِ ساتہٕ علی اکبر آواز دی، تَمہِ ساتہٕ کیٛاہ کرٕ؟ ییٚمہِ ساتہٕ علی اکبر آواز دی، ییٚمہِ ساتہٕ علی اکبرن آواز دِژ نا، یا ابتا علیک منی السلام، اے بابا، میون ٲخری سلام ٲسِنَے۔ امام حسین گوٚو دوان دوان، مگر کِتھ پٲٹھۍ؟ ییٚمہِ ساتہٕ علی اکبر سٕنٛدِس بدنس پٮ۪ٹھ ووت، وۄنۍ ما اوس ہٮ۪کان علی اکبرس تُلِتھ کینٛہہ۔ اکھ بُڈٕ مول، اکھ بُڈٕ مول کِتھ پٲٹھۍ تُلہِ پننِس جوان فرزندس؟ کِتھ پٲٹھۍ تُلہِ؟ اس لیے امام حسین تھوٚد وۄتھان، پتہٕ دپان، یا شباب، یا شباب بنی ہاشم، اے بنی ہاشمکیو جوانو، احملوا اخاکم، بہٕ نہ چھُس نہٕ ہٮ۪کان تُہُنٛد بوے تُلِتھ، ؤلِو علی اکبر تُلِوُن۔ اے یہِ بُڈٕ مول نہ چھُنہٕ ہٮ۪کان علی اکبرس تُلِتھ، ؤلِو پنُن بوے تُلِوُن۔ الا لعنۃ اللہ علی القوم۔ امام حسینن کوٚر۔